اطلب العلم أخي فهو درب به نور، به ترقى به تحيا عالما حرا فخور. اطلب العلم أخي فهو درب به نور، به ترقى به تحيا عالما حرا فخور. اطلب العلم أخي فهو درب به نور، به ترقى به تحيا عالما حرا فخور. سل إماما عاش في العلم دهورا ودهور، يطلب العلم ببذل. السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده. اللهم إني نسألك علما نافعا ورزقا طيبا وعملا متقبلا. اللهم أخلص نياتنا لوجهك الكريم. اللهم اغفر لنا ولوالدينا ولأساتذتنا ولمن له حق علينا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. آمين يا رب العالمين. یُس زن أسۍ کِتاب وٕچھان چھِ، پٔتِم اکھ درس گٔے اَتھ پتھ کُن، اصول الثلاثہ، ثلاثۃ الاصول یا اصول الثلاثہ۔ پٔتمِس درسس اندر یِم زن بُنیٲدی کینٛہہ چیٖز وٕچھِ اَسہِ، تِم کرو أسۍ تھوڑا بہت رِپیٖٹ انشاءاللہ مختصر۔ پٔتمِس درسس اندر وٕچھو اَسہِ یہِ کہِ یُس زن اَسہِ کِتاب شروٗع کرٕنۍ چھُ، اَتھ چھُ ناو اصول الثلاثہ، چھا ٹھیٖک؟ یعنی کہِ ہر کانٛہہ کِتاب شروٗع کرنہٕ برونٛٹھ چھِ أسۍ بُنیٲدی زٕ چیٖز وٕچھان، اکھ گوٚو تعریف المؤلف، بیٚیہِ گوٚو تعریف المؤلف۔ اور شیخ الاسلامس متعلق وَنیو اَسہِ مختصر اکھ یہِ کہِ کِتاب یُس زن چھِ، اَمیُک مُطالعہ کٔرِو تُہۍ انشاءاللہ، یہِ چھُ مارکیٹس منٛز ایویلیبل انشاءاللہ، یہِ چھُ تۄہہِ ہوم ؤرک انشاءاللہ۔ شیخ الاسلامس متعلق یِم کَتہِ چھِ زامٕتۍ، یِم کر گُزرے، یِمو کَمن نِش کوٚر علم حٲصِل، یِہٕنٛز دعوت کیٛاہ ٲس۔ اور تعریف المؤلفس متعلق ووٚن اَسہِ کہِ یُس یہِ کِتاب پَرٕنۍ چھِ انشاءاللہ، ثلاثۃ الاصول و ادلتها، اور اَتھ متعلق کَرو أسۍ وۄنۍ اَصٕل پٲٹھۍ بحث۔ اور فن کُس چھُ اَسہِ پَرُن؟ یہِ چھُ عقیٖدٕ۔ اور عقیٖدَس پٮ۪ٹھ چھُ مُختٔلِف کِتاب آمژٕ، نَوَن والیوٗمَن منٛز چھُ، پانٛژَن والیوٗمَن منٛز چھُ، ژورَن منٛز چھُ، ترٛٮ۪ن منٛز چھُ، دۄن منٛز چھُ۔ أسۍ کیٛازِ پَرو یہِ 10 ورقَن ہٕنٛز کِتاب؟ اَسہِ ووٚن اَتھ چھِ زٕ وجہ، زٕ ریٖزَن چھِ۔ اَکھ ریٖزَن چھُ یہِ کہِ علم چھُ اِنسان تدرجن حٲصِل کَران۔ تدرجن یعنی کہِ سٹیپ باے سٹیپ، گۄڈٕ چھُ لۄکُٹ علم کَران حٲصِل، پَتہٕ تَمہِ پَتہٕ، تَمہِ پَتہٕ یِتھَے کٔنی۔ اور دوٚیِم ریٖزَن ووٚن اَسہِ یہِ چیٖز کہِ یِم چھِ قبرِ منٛز یِم زَن بُنیٲدی ترٛےٚ سوال گژھان، تَتھ مُتعلِق چھُ گوٚو اَکھ اِنسان چھُ علم تہِ حٲصِل کَران، بیٚیہِ چھُ قبرِ ہٕنٛز تیٲری تہِ کَران اَپٲری۔ پَتہٕ وٕچھ اَسہِ بیٛاکھ اَکھ چیٖز کہِ فن کیٛاہ چھُ اَسہِ پَرُن؟ اَسہِ ووٚن اَسہِ چھُ فن پَرُن عقیٖد، چھا ٹھیٖک؟ عقیٖد چھُ اَسہِ پَرُن۔ اور عقیٖدَس چھُ لُغتن وَنان شد، شد مطلب گوٚو باندھنا، جوڑنا یا گنٛڈُن، یا عربی زُبان منٛز چھِ أسۍ وَنان عقدت الحبل، میں نے رسی باندھ دی۔ اور گنٛڈنُک یُس زَن چھُنہ أسۍ وَنان تصوُر، اَمہِ سۭتۍ کیٛاہ تصوُر چھُ سانٮ۪ن ذہنَن منٛز یِوان؟ اَسہِ ووٚن کہِ اَتھ منٛز ہسا چھُ اَکھ اِنسان گنٛڈان، یہِ چھُ ییٚمہِ اعتبار کہِ أکِس اِنسانَس چھُ رِشتہٕ قٲیِم گژھان پنٛنِس خالقَس سۭتۍ۔ یا دوٚیِم ناحیہ وَنیو أسۍ، یہِ مٲنۍ تو تُہۍ کہِ یہِ چھُ اَکھ راز اَکھ، اَکھ سِرا چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ، بیٛاکھ چھُ بنٛدٕ سٕنٛدِ طرفہٕ۔ اور اَتھ منٛزباگ یُس گنٛڈ چھُ، سُہ چھُ اِنسان سُنٛد اعتقاد آسان۔ یہِ گنٛڈ کوٗتاہ مضبوٗط آسہِ، تیوٗتاہ مضبوٗط آسہِ رِشتہٕ أکِس اِنسان سُنٛد اللہ تعالیٰ سۭتۍ، پنٛنِس خالقَس سۭتۍ۔ ییٚکیٛاہ اِنسان سُنٛد آسہِ رِشتہٕ مضبوٗط پنٛنِس خالقَس سۭتۍ، یوٗتاہ یہِ تعلُق مضبوٗط آسہِ، تیوٗتاہ مضبوٗط آسہِ أمِس، یہِ گنٛڈ یوٗتاہ مضبوٗط، تیوٗتاہ تعلُق تہٕ ربط آسہِ مضبوٗط أمِس اللہ تعالیٰ سۭتۍ۔ اور اَسہِ ووٚن پَتہٕ یِہے چیٖز، یہِ مٲنۍ تو تُہۍ، یہِ گنٛڈ چھُ، یہِ چھُ اَکھ ایگریمنٹ اَکھ آسان، ہیر اَکھ آسان، وسیٖلہٕ اَکھ آسان۔ یہِ چیٖز کہِ أکِس بنٛدَس کوٗتاہ مضبوٗط آسہِ رِشتہٕ پنٛنِس خالقَس سۭتۍ، یوٗتاہ مضبوٗط یہِ گنٛڈ آسہِ۔ چھا ٹھیٖک؟ یوٗتاہ یہِ کمزور آسہِ، تیوٗتاہ کمزور چھُ أکِس اِنسان سُنٛد رِشتہٕ پنٛنِس خالقَس سۭتۍ۔ گوٚو، یہِ رِشتہٕ کوٗتاہ مضبوٗط آسہِ، یہِ رِشتہٕ کوٗتاہ کمزور آسہِ أمِس خالقَس أکِس اِنسانَس، یہِ چھُ أتھۍ گنٛڈَس پٮ۪ٹھ ڈِپٮ۪نٛڈ۔ اور اصطلاحاً کَتھ چھِ أسۍ وَنان عقیٖد؟ ما يشد ويربط العبد قلبه عليه من أصول الإيمان وما يلحق بها۔ یہِ وٕچھ اَسہِ پٔتمِس درسَس اندر، انشاءاللہ آز گژھِ رِکارڈِنٛگ تہِ اپلوڈ انشاءاللہ کلاس پَتہٕ۔ سُہ گوٚو یہِ چیٖز کہِ بنٛدٕ ہسا چھُ جوڑان یا گنٛڈان تِمن اموٗرن سۭتۍ، تِمن مسائلن سۭتۍ دِل پنُن، یِم زن تعلق چھُ اصوٗل ایٖمانس سۭتۍ تھاوان یا یِم کینٛژھا تَتھ سۭتۍ اٹیچڈ چھِ آسان۔ اصوٗل الایمان یُس اَتٮ۪ن میٖن چھُ، یہِ چھُ بیانیہ۔ پتہٕ ووٚن اَسہِ اَمہِ ڈِفنِشن اعتبار چھِ ژور چیٖز نیران۔ اکھ گوٚو گۄڈٕنیُک جزم کہِ عقیٖدس منٛز چھُنہٕ شک تہِ ظۄن چلان کینٛہہ۔ شک کِس بُنیادس پٮ۪ٹھ ہیٚکہِ نہٕ عقیٖدٕ بٔنِتھ کینٛہہ، ظۄن کِس بُنیادس پٮ۪ٹھ ہیٚکہِ نہٕ عقیٖدٕ بٔنِتھ کینٛہہ۔ أسۍ وَنوٕے نہٕ، اگر کٲنٛسہِ آسہِ شک یا ظۄن، أسۍ ہٮ۪کو نہٕ ؤنتھٕے أمِس چھُ یہِ عقیٖدٕ، بلکہِ عقیٖدٕ چھُ جزمہٕ کِس بُنیادس پٮ۪ٹھ آسان، ٹھیٖک چھُنہ؟ دوٚیِم چیٖز ووٚن اَسہِ پَتہٕ کہِ العبد، یہِ چھُ بنٛدٕ سٕنٛدِ طرفہٕ آسان۔ یہِ کٕہٕنٛدِ طرفہٕ چھُ آسان؟ یہِ چھُ بنٛدٕ سٕنٛدِ طرفہٕ آسان۔ ترٛیٚیِم چیٖز ووٚن اَسہِ پَتہٕ بیٛاکھ اَکھ چیٖز کہِ یہِ ہسا چھُ دِلَس اندر آسان۔ اور ژوٗرِم چیٖز ووٚن اَسہِ کہِ یُس یہِ جزم چھُنہ آسان، یہِ جزم کَمیُک گوٚژھ آسُن؟ یہِ گوٚژھ آسُن اصول الایمان، بیٚیہِ وملحقاتها، بیٚیہِ تِم یِم زَن اَتھ سۭتۍ اٹیچڈ چھِ۔ ملحقاتن منٛز دِژ اَسہِ زٕ ایگزامپل، الاعتقاد فی الصحابہ، اکھ سُہ، دوٚیِم وَنیو اَسہِ امامہ۔ اَمہِ پتہٕ ووٚن اَسہِ کہِ یہِ عقیٖدٕ ہیٚکہِ صحیح تہِ ٲسِتھ، یہِ عقیٖدٕ ہیٚکہِ باطلہ تہِ ٲسِتھ۔ یہِ کِتھ کٔنۍ؟ مثلاً اکھ اِنسان چھُ، أمِس وَنان، وَن سا معبوٗد کُس چھُ؟ وَنان اللہ تعالیٰ۔ وَن سا خالق کُس چھُ؟ اللہ تعالیٰ۔ وَن سا رازق کُس چھُ؟ اللہ تعالیٰ۔ وَن سا ژےٚ کٔمۍ دیُتنَے اولاد؟ اللہ تعالیٰ ہن۔ وَن سا ژےٚ کٔمۍ دیُتنَے رِزق؟ اللہ تعالیٰ ہن۔ اور أمِس چھِ أسۍ ہتہٕ بٔدۍ دلایل دِوان، یہِ چیٖز ژےٚ چھُے نہٕ اللہ تعالیٰ ہن رِزق دِوان، اللہ تعالیٰ بچٲیِن کِہیٖنۍ، ژےٚ چھُے نہٕ بچہِ دِتمٕتۍ اللہ تعالیٰ ہن کِہیٖنۍ، اللہ تعالیٰ بچٲیِن، سمجھاونہٕ خٲطرٕ۔ یہِ چھُنہٕ بالکل تہِ مانان پننہِ، یہِ چھُ وَنان، نہ سا، میون خالق، میون رازق، میون معبوٗد چھُ اللہ تعالیٰ۔ گوٚو، أمِس چھُ یہِ عقیٖدٕ، اور یہِ عقیٖدٕ چھا صحیح کِنہٕ باطلہ؟ یہِ عقیٖدٕ چھُ صحیح۔ بیٛاکھ نفر چھُ أمِس وَنان، وَن سا، ژےٚ کٔمۍ دِتنَے بچہِ، اولاد کٔمۍ دِتنَے؟ یہِ چھُ وَنان، فلٲنۍ پیٖر صٲبن دِتۍ۔ وَن سا، ژےٚ کُس چھُ رِزق دِوان؟ فلٲنۍ پیٖر صٲب چھُ دِوان۔ چھا ٹھیٖک؟ مثلاً، بہٕ چھُس ایگزامپل دِوان۔ أمِس چھُنہٕ اللہ تعالیٰ ہَس پٮ۪ٹھ تِم چیٖز کینٛہہ، یہِ چھُ بیٚیِس وَنان۔ گوٚو، أمِس تہِ چھِ پژھ۔ أمِس تہِ چھُ، مطلب، أمِس تہِ چھُ عقیٖدٕ، لیکن یہِ عقیٖدٕ چھا صحیح؟ نہ، یہِ عقیٖدٕ چھُ باطلہ۔ گوٚو، عقیٖدٕ ہیٚکہِ صحیح تہِ ٲسِتھ، عقیٖدٕ ہیٚکہِ باطلہ تہِ ٲسِتھ۔ اَمہِ پتہٕ وٕچھ اَسہِ پتہٕ بیٛاکھ اکھ چیٖز، اسماء العقیدہ، عقیٖدٕکۍ ناو کیٛاہ کیٛاہ چھُ۔ اَسہِ ؤنۍ ژور ناو معروٗف، تِم اَسہِ ووٚن ابتدٲیی طالب علمس گژھِ یاد آسٕنۍ۔ اکھ ؤنِو اَسہِ ایٖمان، سُنّہ، توحیٖد، بیٚیہِ فقہ الاکبر۔ اَسہِ ووٚن اسماء العقیدہ چھُ واریاہ چھِ، مگر یِم ژور گژھِ ابتدٲیی طالب علمس گژھِ یِم ژور ناو یاد آسٕنۍ۔ ایٖمان وٕچھ اَسہِ، سُنّہ وٕچھ اَسہِ، توحیٖد وٕچھ اَسہِ، فقہ الاکبر۔ اور یِمن ناون پٮ۪ٹھ چھِ اہلِ علمو عقیٖدچہِ کِتاب تہِ لیٚچھمٕژ۔ الایٖمانس پٮ۪ٹھ چھُ، چھا ٹھیٖک، کِتاب التوحیٖد چھُ، یِتھے کٔنۍ واریاہ چھُ یِتھے کٔنۍ۔ یِم ژور چھِ یاد تھاوُن، ایٖمان، سُنّہ، توحیٖد، بیٚیہِ فقہ الاکبر۔ اَمہِ پتہٕ وٕچھ اَسہِ بیٛاکھ اکھ چیٖز، عقیدۃ من نأخذ، أسۍ کٕہُنٛد عقیٖدٕ رَٹو؟ اَسہِ ووٚن رسول اللہ صلی اللہ علیہ وسلم کوٚرمُت بیان کہِ رسول اللہ صلی اللہ علیہ وسلم ہسا فرمو کہِ یَتھ اُمتس گژھن 73 جماعت، 73 فرقہٕ گژھن۔ اور تَتھ منٛز آسہِ عقیٖدٕ کٕہُنٛد رَٹو أسۍ، تَتھ منٛز فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ یہِ جنتی ہسا چھُ سُے یَتھ پٮ۪ٹھ بہٕ تہٕ بیٚیہِ میٲنۍ صحابہ چھِ۔ گوٚو أسۍ رَٹو عقیٖدٕ تِہُنٛد یِم جنتی چھِ، اور تِم کم چھِ؟ تِم چھِ صحابہ۔ اور صحابن ہٕنٛز جماعت چھِ أسۍ وَنان اہل السنہ والجماعہ۔ گوٚو أسۍ رَٹو عقیٖدٕ اہل السنہ والجماعتُک، یِم زَن صحابن ہٕنٛز جماعت ٲس۔ یِمن منٛز کیٛاہ خاصیت، یِمن کیٛاہ خاصیت چھِ کہِ یِم چھِ الگ اَمہِ منٛز نیران؟ سُہ گوٚو یہِ چیٖز کہِ مصدر تلقی العقیدہ عند اہل السنہ والجماعہ۔ بہٕ چھُس یِم پٔتمہِ درسہٕ وۄنۍ رِپیٖٹ کران، وۄنۍ کوٚر نہٕ اَسہِ نوٚو درس شروٗع کینٛہہ۔ اَسہِ ووٚن کہِ سورس کیٛاہ چھُ اہل السنُک سورس عقیٖدٕ رٹنُک، یعنی کہِ یِمن بُنیٲدی سورس کیٛاہ چھِ یِمن، یِم کتٮ۪ن چھِ عقیٖدٕ رٹان؟ اَسہِ ووٚن پرایمری سورس چھُ قرآن و سنہ۔ سیکنڈری تہِ چھِ واریاہ پتہ، اجماع چھُ، بعضو چھُ پرایمری سورسٕے منٛز اجماع ووٚنمُت، لیکن بُنیٲدی چھُ پرایمری سورس قرآن و سنہ۔ چھا ٹھیٖک؟ اگر کانٛہہ وَنہِ قرآن و سنہ اجماع، اَتھ منٛز چھُنہٕ تیوٗتاہ مسلہٕ بوٚڑ کانٛہہ۔ لیکن پرایمری سورس چھُ قرآن و سنہ، اور پتہٕ چھُ سیکنڈری اجماع چھُ، عقل چھُ، حِس چھُ، مشاہدہ چھُ۔ اہل السنہ چھُ عقیٖدٕ رٹان قرآن و سنہ منٛز۔ چھا ٹھیٖک؟ باقٕے یِم زَن جماعت چھِ، تِم چھِ وٕچھان خواب، اقوال الرجال، فلٲنۍ پیٖر صٲبَن، فلٲنۍ نفرَن ووٚن یِتھ کٔنۍ، تِم چھِ یِتھَے کٔنی پَنُن عقیٖدٕ بَناوان۔ چھا ٹھیٖک؟ یا کشف چھِ تِم وَنان، چھا ٹھیٖک؟ یا یِتھَے کٔنی عقلہِ ہٕنٛدِس بُنیادَس پٮ۪ٹھ بَناوان، یعنی کہِ پرایمری سورس چھِ تِمَن یِہوٚے آسان۔ لیکن یہِ چیٖز چھُنہٕ صحیح کِہیٖنۍ۔ اَمہِ پَتہٕ وٕچھو أسۍ پَتہٕ بیٛاکھ اَکھ ٲخری چیٖز، سُہ وٕچھو أسۍ ائمۃ العقیدہ، عقیٖدٕکۍ اِمام۔ اور مےٚ ووٚن تَمہِ وِزِ کہِ عقیٖدٕکۍ اِمام نِش مُراد چھُنہٕ آسان کہِ یِموٕے بَنوو یہِ عقیٖدٕ یا یِہُنٛدُے چھُ یہِ عقیٖدٕ۔ نہ، اَتٮ۪ن چھُ مُراد یہِ آسان کہِ یُس اہل السنُک عقیٖدٕ اوس نا، یِمو کٔر تَتھ پٮ۪ٹھ محنت، یِمو کٔر تَتھ پٮ۪ٹھ واریاہ زیادٕ محنت اور سُہ کوٚرُکھ عام، بلکہِ یُس اہل السنُک عقیٖدٕ اوس، تَتھ پٮ۪ٹھ لیٚچھِکھ کِتاب لیٚچھِ یِمو۔ تِم ؤنۍ اَسہِ بُنیٲدی ابتدٲیی طالب علمس گژھِ ژور ناو پَتہ آسٕنۍ۔ اَکھ ووٚن اَسہِ الامام احمد بن حنبل رحمہ اللہ، شیخ الاسلام ابن تیمیہ رحمہ اللہ، الامام محمد بن عبد الوہاب، بیٚیہِ امام لالکائی رحمہ اللہ۔ یِم ژور ائمہ ؤنۍ اَسہِ۔ اَسہِ ووٚن نہٕ یہِ چیٖز کہِ یِم ہسا چھُ، وٕچھِو، بعض طالب علم کَرو سوال، تۄہہِ کیٛازِ حظ ووٚنوُ نہٕ باقین ائمن ہُنٛد ناو؟ اَسہِ ووٚن واریاہ چھُ، لیکن ابتدٲیی طالب علمس گٔے یِم ژور۔ یِمو چھِ بیٚیہِ عقیٖدس پٮ۪ٹھ کِتاب لیٚچھمٕژ۔ چھا ٹھیٖک؟ یِمو چھِ عقیٖدس پٮ۪ٹھ کِتاب لیٚچھمٕژ۔ گوٚو، یِم وٕچھ اَسہِ، یہِ وٕچھ اَسہِ پٔتمِس درسس اندر، یِم بُنیٲدی چیٖز یِم مےٚ ووٚنُکھ تۄہہِ اورٕ رِپیٖٹ کٔرِتھ۔ وۄنۍ چھِ اَسہِ آز اِنشاء اللہ درس حظ۔ چھا ٹھیٖک؟ آز چھُ اَسہِ نوٚو درس وۄنۍ شروٗع کَرُن۔ یَتھ منٛز چھِ اَسہِ وۄنۍ بُنیٲدی طور، وۄنۍ چھِ اَسہِ کِتاب شروٗع کَرٕنۍ۔ چھا ٹھیٖک؟ وۄنۍ چھِ اَسہِ بُنیٲدی طور کِتاب شروٗع کَرٕنۍ۔ اور کِتاب منٛز شروٗع کرنہٕ برونٛٹھ چھِ أسۍ گۄڈٕنیُک چیٖز وٕچھان، سُہ گوٚو اسم الکتاب، کِتابہِ ہُنٛد ناو کیٛاہ چھُ۔ چھا ٹھیٖک؟ یِم تہِ طالب علم، تِم تھاوَن سوال نوٹ، اینڈس پٮ۪ٹھ کرن سوال، تِکیٛازِ کلاسَس دوران گوٚژھ نہٕ یہِ حظ یہِ گژھُن ڈِسٹرب کِہیٖنۍ۔ ثلاثۃ الاصول، چھا ٹھیٖک؟ ثلاثۃ الاصول و ادلتها۔ بہٕ کرٕ نوٹس تہِ شِیر اِنشاء اللہ، یِم مےٚ پٔتمِس درسَس منٛز پَرو نا، تَتھ چھِ سٲرسٕے نوٹس اِنشاء اللہ، بہٕ کرٕ سُہ گرُپَس منٛز شِیر اِنشاء اللہ۔ ثلاثۃ الاصول و ادلتها۔ اور بیٛاکھ معروٗف تہٕ مشہوٗر ناو چھُ اَتھ، سہیل چھا کلاس منٛز؟ سہیل چھا کلاس منٛز؟ اہن حظ۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ الاصول الثلاثة۔ الاصول الثلاثة۔ وٕچھِو وۄنۍ، سَمجھِو وۄنۍ یہِ چیٖز۔ یہِ چھُ کِتابہِ ہُنٛد ناو۔ یہِ کِتاب چھِ اَسہِ پَرٕنۍ وۄنۍ۔ اَکھ ناو چھُ اَتھ ثلاثة الاصول و ادلتها، بیٛاکھ ناو چھُ اصول الثلاثة۔ أسۍ چھِنا وٕچھان قرآنَس چھُ ناو فرقان، الکتاب، القرآن۔ یِتھَے کٔنۍ چھِ بعض اوقات کانٛہہ کِتاب آسان، یَتھ زَن زٕ ناو ہٮ۪کَن ٲسِتھ، ترٛےٚ ناو ہٮ۪کَن ٲسِتھ، ہا۔ مثلاً بخاری چھِ أسۍ وٕچھان، صحیح البخاری، لیکن تَتہِ چھُ الگ اَکھ ناو، الجامع، الصحیح۔ بہرحال وٕچھِو حظ وۄنۍ ییٚتٮ۪ن۔ ثلاثة الاصول و ادلتها، اصول الثلاثة۔ بعض چھِ وَنان، دَپان یہِ چھُ اَکٕے کِتاب، لیکن نہ، آلو شیخ چھُ اصول الثلاثہ کِس شرحس اندر مقدمس منٛز کران یہِ چیٖز ذِکِر، دَپان یِم چھِنہٕ اَکٕے کِتاب کینٛہہ، یِم چھِ الگ الگ کِتاب۔ سُہ چھُ کران ذِکِر، دَپان چھِ ثلاثة الاصول و ادلتها چھِ الگ اکھ کِتاب، اصول الثلاثہ چھِ الگ اکھ کِتاب۔ یِمن منٛز کیٛاہ فرق چھِ؟ فرق چھِ یہِ کہِ یَتھ منٛز چھِ ترٛےٚ اصوٗل آمٕتۍ بیان کرنہٕ، یَتھ منٛز تہِ چھِ ترٛےٚ، لیکن یَتھ منٛز چھِ دلائل آمٕژ ذِکِر کرنہٕ۔ بلکہِ پتہٕ یُتھُے مےٚ سُہ رِسالہٕ وُچھ نا، تَتھ منٛز چھِ عبارت تہِ الگ الگ۔ ییٚمہِ چہِ عبارت تہِ چھِ کینٛہہ الگ، ییٚمہِ چہِ، لیکن کِتاب چھِ مین بُنیٲدی مقصد چھُ سُے، لیکن یِم چھِ الگ الگ۔ لیکن وٕنکیٚس اگر تُہۍ مارکیٹس منٛز کِتاب اَننہِ گٔژھِو نا، تُہۍ ؤنِو کٲنٛسہِ ہے ثلاثة الاصول و ادلتها دِ، بیٛاکھ وَنہِ سا نہ سا مےٚ دِ الاصول الثلاثہ، تۄہہِ دِیِو سُہ اَکٕے کِتاب۔ وٕنکیٚس چھُ معروٗف تہٕ مشہوٗر اَکے ناوٕ سۭتۍ یِم۔ چھا ٹھیٖک؟ گوٚو ییٚتٮ۪ن چھُ یہِ چیٖز یاد تھاوُن، ثلاثة الاصول و ادلتها یا الاصول الثلاثہ۔ گوٚو یِم چھِ بعض اہل علم چھِ وَنان یِم چھِ الگ الگ زٕ رِسال۔ فرق کیٛاہ چھُ؟ فرق چھِ یَتھ منٛز چھِ ترٛےٚ اصوٗل آمٕتۍ ذِکِر کرنہٕ، یَتھ منٛز چھِ ترٛےٚ اصوٗل۔ فرق چھِ یہِ، یَتھ منٛز چھِ دلائل، ادلتها، یَتھ منٛز چھِ دلیٖل تہِ آمٕژ ذِکِر کرنہٕ، یَتھ منٛز چھِنہٕ دلیٖل آمٕژ ذِکِر کرنہٕ۔ بعضو چھُ لیوٗکھمُت یہِ ہسا اوس لۄکٹٮ۪ن بچن خٲطرٕ شیخ الاسلامن لیٖچھمٕژ، یہِ ٲس بڑٮ۪ن خٲطرٕ۔ چھا ٹھیٖک؟ یہِ چھُ ییٚتٮ۪ن یاد تھاوُن۔ گوٚو اصول الثلاثس مُتعلق گۄڈٕنیتھ بُنیٲدی یہِ چیٖز۔ وۄنۍ وٕچھِو تُہۍ وۄنۍ اصول الثلاثس منٛز پَرُن کیٛاہ چھُ۔ وۄنۍ دِمو أسۍ پوٗرٕ کِتابہِ ہُنٛد خاکہٕ اکھ کہِ اَتھ کِتابہِ منٛز پَرُن کیٛاہ کیٛاہ چھُ اَسہِ، یعنی کہِ مُکمل کِتابہِ منٛز پَرُن کیٛاہ کیٛاہ چھُ اَسہِ۔ یہِ کِتاب چھِ ترٛٮ۪ن حِصن منٛز تقسیٖم اہلِ علمو کٔرمٕژ، ہاں، سُہ وٕچھو أسۍ کیٛاہ آسہِ اِنشاءاللہ۔ ییٚمِس تہِ طٲلبہِ علمَس کانٛہہ تہِ سوال آسہِ نا، دراصل تِم تھاوَن نوٹ، اینڈَس پٮ۪ٹھ کَرو اِنشاءاللہ پَتہٕ أسۍ اَصٕل پٲٹھۍ۔ یہِ کِتاب چھِ ترٛٮ۪ن حِصن منٛز تقسیٖم آمٕژ کرنہٕ۔ کٔژَن منٛز؟ ترٛٮ۪ن منٛز۔ أسۍ تھاوو گۄڈٕنیتھٕے یہِ چیٖز، اَسہِ کیٛاہ پَرُن چھُ۔ گۄڈٕنِکِس منٛز چھِ أسۍ مُقدِمات پَران۔ مُقدِمات، یَتھ أسۍ وَنان چھِ اِنٛگلِش پٲٹھۍ اِنٹرٛوڈَکشَن یا پرٛیفیس چھِ أسۍ وَنان، یا دابیچہ چھِ، یۄس دیباچہ چھِ اَتھ غالباً اُردو پٲٹھۍ تہِ وَنان، چھا ٹھیٖک؟ مُقدِمات اَکھ نہٕ کینٛہہ، زٕ نہٕ کینٛہہ، ترٛےٚ مُقدِمہ چھِ اَتھ منٛز پَرٕنۍ۔ کِتاب شروٗع کرنہٕ برونٛٹھ چھِ گۄڈٕ ترٛےٚ مُقدِمہ پَرٕنۍ۔ گۄڈٕنیُک چھُ اَسہِ پَرُن، گۄڈٕنیُک یُس چھُنا، تَتھ منٛز چھِ أسۍ پَران المسائل الاربعہ۔ المسائل الاربعہ۔ المسائل الاربعہ۔ ژور مسٲیِل چھِ پَرٕنۍ۔ لیکھنٕچ ضروٗرت چھِ کِنہٕ تُہۍ سَمجھِو یوت، نوٹس کَرو گروپَس منٛز پَتہٕ شِیر اِنشاءاللہ۔ المسائل الاربعہ، ژور مسٲیِل چھِ پَرٕنۍ یَتھ منٛز۔ کیٛاہ کیٛاہ؟ المسائل الاربعہ چھِ پَرٕنۍ، ژور مسٲیِل، لیکن یاد تھٲیِو۔ فی ضوء سورۃ العصر۔ چار مسائل سورہ عصر کی روشنی میں۔ گوٚو گۄڈٕنِکِس مُقدِمَس منٛز چھُو تۄہہِ ژور مسٲیِل پَرٕنۍ، اور تِم ژور مسٲیِل یِم زَن چھِ، تِم کَتھ کِس روشنی میں؟ سورۃ العصر کی روشنی میں آپ کو چار مسائل۔ گوٚو گۄڈٕنِکِس مُقدِمَس منٛز چھُ یہِ پَرُن اَسہِ۔ گوٚو اَکھ۔ وۄنۍ چھِ دوٚیِم، اَسہِ ووٚن نا ترٛےٚ مُقدِمہٕ چھِ، دوٚیمِس مُقدِمَس منٛز کیٛاہ چھُ شیخ الاسلامَن ووٚنمُت؟ وٕچھو أسۍ دوٚیمِس مُقدِمَس منٛز کیٛاہ کیٛاہ چھُ شیخ الاسلامَن ووٚنمُت۔ دوٚیمِس مُقدِمَس منٛز چھِ المسائل الثلاثہ، ترٛےٚ مسٲیِل۔ المسائل الثلاثہ، ترٛےٚ مسٲیِل۔ گۄڈٕنِکِس مُقدِمَس منٛز چھِ ژور مسٲیِل ہیٚچھِنۍ۔ کَتھ منٛز؟ سورہ عصر کی روشنی میں آپ کو چار مسائل سیکھنے ہیں۔ دوٚیِم مُقدِمہ چھِ، تَتھ منٛز چھِ ترٛےٚ مسٲیِل۔ کیٛاہ کیٛاہ چھُ؟ وٕچھِو، تھٲیِو حظ یاد وۄنۍ۔ دوٚیمِس مُقدِمَس منٛز چھُ گۄڈٕنیتھٕے توحید الربوبیہ۔ توحید الربوبیہ کَتھ چھِ أسۍ وَنان؟ چھا ٹھیٖک؟ توحید الربوبیہ۔ بیٚیہِ و بیان وجوب طاعت الرسول۔ گۄڈٕنِکِس منٛز چھُو تۄہہِ پَرُن ژور مسٲیِل سورہ عصر کی روشنی میں، گۄڈٕنِکِس مُقدِمَس منٛز گوٚو گۄڈٕنیُک۔ دوٚیمِس مُقدِمَس منٛز چھِ ترٛےٚ مسٲیِل پَرٕنۍ۔ گۄڈٕنیُک مسلہٕ چھُ پَرُن تَتھ منٛز توحید الربوبیہ کَتھ چھِ أسۍ وَنان، بیٚیہِ یہِ تہِ کہِ رسول اللہ صلی اللہ علیہ وسلم، رسول سٕنٛز اطاعت کَرٕنۍ چھِ واجب، و بیان وجوب طاعت الرسول۔ اور دوٚیِم مسلہٕ أتھۍ منٛزٕے، تِکیٛازِ ترٛےٚ مسلہٕ چھِ پَرُن، گوٚو گۄڈٕنیُک۔ دوٚیِم مسلہٕ یُس زَن اَتھ منٛز پَرُن چھُ دوٚیمِس مُقدِمَس منٛز، سُہ چھُ پَرُن توحید الالوہیہ۔ توحید الالوہیہ کَتھ چھِ أسۍ وَنان؟ چھا ٹھیٖک؟ توحید الالوہیہ کَتھ چھِ؟ اور ترٛیٚیِم چھُ پَرُن اَسہِ موالات، یَتھ وَنان چھِ الولا والبرا، موالات۔ یہِ چھُ دوٚیِم مقدمہ۔ گوٚو، کِتاب چھِ ترٛٮ۪ن حِصَن منٛز تقسیٖم آمٕژ کرنہٕ۔ گۄڈٕنیُک چھُ مقدمات پَرٕنۍ۔ مقدمات، اَکھ مقدمہ نہٕ کینٛہہ، ترٛےٚ مقدمہ چھِ پَرٕنۍ۔ تَتھ منٛز چھِ گۄڈٕنِکِس مقدمَس، گۄڈٕنیُک یُس یہِ چھُ دیباچہ، یُس زَن گۄڈٕنیُک پریفیس چھُ، تَتھ منٛز چھِ ژور مسٲیِل پَرٕنۍ۔ سورہ عصر کی روشنی میں چار مسائل آپ کو پڑھنے ہیں۔ دوٚیمِس مقدمس منٛز چھُ، وُنہِ گٔے نہٕ کِتاب شروٗع کینٛہہ، وۄنۍ چھُ مقدمے پَران۔ دوٚیمِس مقدمس منٛز چھِ ترٛےٚ مسٲیِل پَرٕنۍ۔ گۄڈٕنیُک مسٲیِل توحید الربوبیہ کَتھ چھِ أسۍ وَنان، بیٚیہِ رسوٗل سٕنٛز اطاعت کَرٕنۍ چھِ واجب۔ دوٚیِم توحید الالوہیہ کَتھ چھِ أسۍ وَنان، اور ترٛیٚیِم چھُ موالات۔ گوٚو دوٚیِم مقدمہ۔ وۄنۍ چھِ ترٛیٚیِم مقدمہ۔ چھا ٹھیٖک؟ وۄنۍ چھِ ترٛیٚیِم مقدمہ۔ یاد تھٲیِو یہِ۔ یہِ چھُس بہٕ خاکہٕ دِوان تۄہہِ کِتابہِ ہُنٛد، کِتابہِ منٛز پَرُن کیٛاہ چھُ، تاکہِ کِتاب گژھِ پَتہٕ طالبہِ سٕنٛدِ خٲطرٕ آسان۔ یہِ اوس گۄڈٕنیُک مقدمہ اور یہِ اوس دوٚیِم مقدمہ، وۄنۍ چھِ ترٛیٚیِم مقدمہ۔ یہِ اوس نا گۄڈٕنیُک، یہِ اوس دوٚیِم، وۄنۍ چھِ ترٛیٚیِم۔ ترٛیٚیِمِس منٛز چھِ پَرٕنۍ تعریٖفات، ڈِفنِشَن۔ تعریٖفات ہُہ نہٕ کینٛہہ، کٲشِر پٲٹھۍ تعریٖف چھِ کَران نا، تعریٖفات مطلب گٔے ڈِفنِشَن چھِ پَرٕنۍ اَسہِ۔ یَتھ لَگہِ واریاہ مَزٕ اِنشاء اللہ، چھُنا ٹھیٖک؟ واریاہ مَزٕ لَگہِ اِنشاء اللہ کِتابہِ۔ اور تعریٖفات، ڈِفنِشَنٕز کَمِچ کَمِچ؟ گۄڈٕنِچ چھِ حنیٖفیہ، حنفیہ نہٕ کینٛہہ، حنیٖفیہ۔ حنیٖفیہ چھُ گۄڈٕنِچ ڈِفنِشَن، حنیٖفیہ وَنان کَتھ چھِ أسۍ۔ یِتھَے کٔنۍ چھُ دوٚیِم پَرُن توحیٖد کَتھ چھِ أسۍ وَنان۔ اور ترٛیٚیِم چھُ پَرُن شِرک کَتھ چھِ أسۍ وَنان۔ یِم چھِ مقدمات۔ کِتاب شروٗع کرنہٕ برونٛٹھ چھُو تۄہہِ ترٛےٚ مقدمہ پَرٕنۍ۔ ترٛٮ۪ن مقدمہ یِم زَن چھِ، تَتھ منٛز چھِ پَرٕنۍ اَسہِ مُختٔلِف مُختٔلِف چیٖز۔ گۄڈٕنِکِس مقدمَس منٛز چھِ پَرُن المسائل الاربع، ژور مسٲیِل، فی ضوء سورۃ العصر، سورہ عصر کی روشنی میں چار مسائل آپ کو پہلے پڑھنے، گۄڈٕنِکِس مقدمَس منٛز۔ دوٚیمِس مقدمَس منٛز چھِ المسائل الثلاثہ، ترٛےٚ مسٲیِل پَرٕنۍ۔ کیٛاہ کیٛاہ؟ توحید الربوبیہ کَتھ چھِ أسۍ وَنان، بیٚیہِ رسوٗل سٕنٛز اطاعت چھِ واجب۔ دوٚیِم توحید الالوہیہ کَتھ چھِ أسۍ وَنان، موالات، یَتھ وَنان چھِ الولا والبرا، موالات، تَمیُک، تَتھ مُتعلِق پَرُن۔ گوٚو دوٚیِم مقدمہ۔ ترٛیٚیِم، یہِ حظ یہِ گوٚو ترٛیٚیِم، یِم چیٖز گٔے ترٛےٚ مسٲیِل۔ ترٛیٚیِم مقدمہ یُس زَن چھُ، تَتھ منٛز چھِ تعریٖفات پَرٕنۍ۔ کَمِچ تعریٖف؟ ڈِفنِشَن، حنیٖفیہ کَتھ چھِ أسۍ وَنان، توحیٖد کَتھ چھِ أسۍ وَنان، شِرک کَتھ چھِ أسۍ وَنان۔ یِم چھِ اصوٗل الثلاثہ کِتاب شروٗع کرنہٕ برونٛٹھ گۄڈٕ ترٛےٚ مقدمہ، اور ترٛٮ۪ن مقدمن چھِ یِم یِم مسٲیِل پَرٕنۍ۔ گۄڈٕنِکِس منٛز چھِ ژور مسٲیِل پَرٕنۍ سورہ عصر کی روشنی میں، دوٚیمِس مقدمس چھِ ترٛےٚ مسٲیِل پَرٕنۍ، گۄڈٕنِکِس منٛز توحید الربوبیہ و وجوب، یہِ چھِ و بیان وجوب طاعت الرسول، توحید الالوہیت تہٕ موالات، چھا ٹھیٖک؟ اور ترٛیٚیِم مقدمس منٛز چھِ تعریٖفات پَرٕنۍ۔ تعریٖفات کَمِچ کَمِچ چھِ پَرٕنۍ؟ اَسہِ ووٚن تعریٖفات چھِ پَرٕنۍ ترٛٮ۪ن ہٕنٛز اَسہِ ٹوٹل۔ اَکھ چھِ اَسہِ پَرٕنۍ کہِ حنیٖفیہ کَتھ چھِ أسۍ وَنان، چھا ٹھیٖک؟ دوٚیِم توحیٖد کَتھ چھِ أسۍ وَنان، شِرک کَتھ چھِ أسۍ وَنان۔ یہِ چھُ مقدمہ اَسہِ گۄڈٕنٮ۪تھ کِتاب شروٗع کرنہٕ برونٛٹھ چھُ اَسہِ گۄڈٕ یہِ چیٖز پَرُن اَصٕل پٲٹھۍ تفصیٖل سان سورُے کینٛہہ۔ یہِ چھُنہٕ ترجُمہٕ چھُنہٕ کَرُن کینٛہہ، چھا ٹھیٖک؟ یہِ چھُنہٕ واز پَرُن کینٛہہ، یہِ چھِ کِتاب پَرٕنۍ اَسہِ، چھا ٹھیٖک؟ گۄڈٕ چھِ اَسہِ یِم چیٖز اَصٕل پٲٹھۍ ہیٚچھِنۍ، تَمہِ پَتہٕ کَرو أسۍ کِتاب شروٗع۔ وۄنۍ وٕچھو أسۍ وۄنۍ کِتابہِ منٛز کیٛاہ چھُ۔ یہِ گوٚو گۄڈٕ مقدمات۔ یہِ چھُ گۄڈٕنیُک حِساب، گۄڈٕنیُک حِصہٕ کِتابہِ ہُنٛد۔ چھا ٹھیٖک؟ یعنی کہِ کِتاب شروٗع کرنہٕ برونٛٹھ چھُ گۄڈٕ گۄڈٕنٮ۪تھ تۄہہِ یِم ترٛےٚ چیٖز اَصٕل پٲٹھۍ، یِم ترٛےٚ مقدمات یِم زَن چھِ اَصٕل پٲٹھۍ پَرٕنۍ، تَمہِ پَتہٕ گژھِ کِتاب شروٗع۔ چھا ٹھیٖک؟ وۄنۍ وٕچھو أسۍ وۄنۍ یِم أسۍ مقدمات کِتاب شروٗع کرنہٕ برونٛٹھ کیٛاہ کیٛاہ چھُ اَسہِ پَرُن۔ وۄنۍ وٕچھو أسۍ کہِ کِتابہِ منٛز کیٛاہ کیٛاہ چھُ۔ چھا ٹھیٖک؟ مۄکلیو نا اَکھ، گۄڈٕ اَسہِ ووٚن ترٛٮ۪ن یِمَن منٛز چھُ یہِ گوٚمُت تقسیٖم، مۄکلیو گۄڈٕنیُک حظ۔ وۄنۍ چھِ دوٚیِم۔ یَتھ چھِ أسۍ وَنان صُلب الموضوع، یعنی کہِ کِتابہِ ہُنٛد مین ٹاپِک، بیک بون یَتھ وَنو أسۍ، کِتابہِ ہُنٛد، یہِ کیٛاہ چھُ، مین ٹاپِک کیٛاہ چھُ۔ چھا ٹھیٖک؟ صُلب الموضوع، مین ٹاپِک کیٛاہ چھُ کِتابہِ ہُنٛد؟ ترٛےٚ چھِ۔ اَکھ گوٚو معرفت العبد ربہ۔ بنٛدس گژھِ معرفت کٔمۍ سٕنٛز؟ پننِس رۄب سٕنٛز۔ چھا ٹھیٖک؟ معرفت حٲصِل کرٕنۍ۔ دوٚیِم، معرفت العبد نبیہ۔ اور ترٛیٚیِم، معرفت العبد دینہ۔ گوٚو کِتابہِ ہُنٛد مین ٹاپِک، کِتابہِ ہُنٛد یُس مین، یُس زَن کِتابہِ ہُنٛد مین ٹاپِک چھُ، موضوع چھُ، سُہ چھُ ترٛےٚ چیٖز چھِ۔ چھا ٹھیٖک؟ معرفت العبد ربہ، کہِ بنٛدس گژھِ معرفت پننِس رۄب سٕنٛز، رۄب سٕنٛز معرفت گژھٮ۪س۔ معرفت العبد نبیہ، بنٛدس گژھِ معرفت نبی رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ معرفت العبد دینہ، بیٚیہِ زانہِ سُہ دیٖن کتھ چھِ أسۍ ونان۔ یتھ منٛز چھِ أسۍ تفصیٖل سان دیٖن کتھ چھِ أسۍ ونان، اسلام کتھ چھِ أسۍ ونان، احسان کتھ چھِ أسۍ ونان۔ گوٚو یہِ چھُ کِتابہِ ہُنٛد مین ٹاپِک۔ اَسہِ ووٚن کِتاب چھِ آمٕژ ترٛٮ۪ن جُزن منٛز یا ترٛٮ۪ن پارٹن منٛز تقسیٖم کرنہٕ۔ گۄڈٕنِکِس منٛز چھُ مُقدِمہ، تِم چھِ ترٛےٚ ٹوٹل۔ گۄڈٕنِکِس منٛز چھِ ژور مسٲیِل پَرٕنۍ، دوٚیمِس منٛز چھِ ترٛےٚ مسٲیِل پَرٕنۍ اور ترٛیٚیِمِس منٛز چھِ تعریٖفات ترٛٮ۪ن چیٖزن ہٕنٛز پَرٕنۍ۔ پَتہٕ ووٚن اَسہِ کِتابہِ ہُنٛد مین صُلب الموضوع یُس زَن چھُ، مُقدِمات پَتہٕ ووٚن اَسہِ صُلب الموضوع، مین کِتابہِ ہُنٛد مین ٹاپِک یُس زَن چھُ، سُہ چھُ یہِ۔ بنٛدس گژھِ معرفت رۄب سٕنٛز، بنٛدس گژھِ معرفت نبی علیہ الصلوۃ والسلام سٕنٛز، بنٛدس گژھِ معرفت دیٖنٕچ، یِم زَن قبرِ منٛز ترٛےٚ سوال گژھن۔ چھا ٹھیٖک؟ یہِ چھُ صُلب الموضوع۔ وۄنۍ چھُ ٲخری چیٖز، کِتابہِ ہُنٛد ٲخری حصہٕ یُس زَن چھُ، یَتھ أسۍ وَنان چھِ خاتمہ۔ چھا ٹھیٖک؟ خاتمہ۔ اینڈس پٮ۪ٹھ کیٛاہ چھُ اَسہِ پَرُن؟ اَتھ منٛز چھُ پَرُن اَسہِ گۄڈٕنیُک چیٖز، طاغوٗت کَتھ چھِ أسۍ وَنان؟ دوٚیِم چھُ پَرُن اقسام طاغوٗت۔ چھا ٹھیٖک؟ بیٚیہِ چھُ پَرُن البعث والحساب۔ یا ٹھیٖک چھا؟ یا البعث بعد الموت، مرنہٕ پتہٕ بیٚیہِ زِندٕ گژھُن۔ چھا ٹھیٖک؟ حساب۔ یِتھَے کٔنۍ چھُ تھوڑا بہت شیخ الاسلامن جہادس متعلق اوٚنمُت، یا یِتھَے کٔنۍ چھُکھ ہجرتس متعلق اوٚنمُت۔ چھا ٹھیٖک؟ یعنی کہِ رسول اللہ سٕنٛدِس دورس اندر یُس زن یِم چیٖز گٔے، تِم چھِنہٕ سیٖرتس متعلق یِم زن تعلق تھاوان چھِ۔ چھا ٹھیٖک؟ یہِ چھُ خاتمہ کِتابہِ ہُنٛد ٲخری کہِ ٲخرس پٮ۪ٹھ چھُ طاغوٗت پَرُن اَسہِ، اقسام طاغوٗت پَرُن اَسہِ۔ چھا ٹھیٖک؟ بعث بعد الموت، بیٚیہِ حساب، بیٚیہِ جہاد، بیٚیہِ ہجرت۔ اقسام ہجرت یی تَتھ منٛز، ہجرتس کٔژ قٕسم چھِ، سُہ تہِ یی۔ یِتھ کٔنۍ مۄکلے اَسہِ یہِ کِتاب۔ کِتابہِ منٛز چھُ اَسہِ ٹوٹل یُتھُے حظ پَرُن، بیٚیہِ چھُنہٕ کٕہٕنۍ، اَمہِ نٮ۪بر چھُنہٕ بیٚیہِ کِہیٖنۍ پَرُن۔ گوٚو یہِ چھِ کِتاب سہل تہِ آسان، اِنشاء اللہ فٲیدٕ تُلِو، زِندگی پٮ۪ٹھ چھُنہٕ بِلکُل تہِ بھروسہٕ کِہیٖنۍ۔ چھا ٹھیٖک؟ ہاں، فٲیدٕ تُلِو اِنشاء اللہ، پانہٕ تہِ بیٚیہِ لُکن تہِ واتناوُن فٲیدٕ اِنشاء اللہ۔ بہٕ کَرٕ کوٗشِش، بہٕ چھُس اصوٗل ثلاثس پٮ۪ٹھ الحمدللہ تھوڑا بہت محنت کران اَصٕل پٲٹھۍ، تُہۍ تہِ کٔرِو محنت اِنشاء اللہ، چھُنہ ٹھیٖک؟ اکھ أکِس چھُ فٲیدٕ واتناوُن رۄب سٕنٛدِ رضا خٲطرٕ۔ گوٚو ییٚتٮ۪ن چھُ بُنیٲدی طور تھاوُن یاد، یہِ چھُ کِتابہِ ہُنٛد خاکہٕ ٹوٹل۔ کِتاب چھِ یِتھ کٔنۍ أسۍ مۄکلان۔ گوٚو اَتھ منٛز چھُ بُنیٲدی چیٖز، گۄڈٕنٮ۪تھ چھُ اَسہِ پَرُن مُقدِمات، تِم چھِ ترٛےٚ۔ چھا ٹھیٖک؟ المسائل الاربع فی ضوء سورۃ العصر، دوٚیمِس منٛز چھُ مسائل، دوٚیمِس مُقدِمَس چھُ مسائل الثلاثہ۔ گۄڈٕنِچ توحید الربوبیہ، وجوب طاعت الرسول، تَمہِ پَتہٕ چھُ اَسہِ پَرُن بیٛاکھ اَکھ چیٖز، سُہ گوٚو توحید الالوہیہ، پَتہٕ موالات، گٔے دوٚیِم مُقدِمہ۔ ترٛیٚیِمِس مُقدِمَس چھِ تعریٖفات پَرٕنۍ، کیٛاہ کیٛاہ چھُ پَرُن، حنیٖفیہ کَتھ چھِس وَنان، توحیٖد کَتھ چھِس وَنان، شرک کَتھ چھِس وَنان۔ صُلب الموضوع کِتابہِ ہُنٛد مین ٹاپِک، تِم چھِ ترٛےٚ چیٖز، سُہ گوٚو معرفت العبد ربہ، معرفت العبد نبیہ، معرفت العبد دینہ۔ کہِ اللہ تعالیٰ سٕنٛز معرفت، رسول اللہ سٕنٛز معرفت، بیٚیہِ دیٖنٕچ معرفت۔ خاتمَس پَتہٕ چھُ معرفت کیٛاہ مطلب؟ سُہ پَرو أسۍ نا، سُہ پَرو أسۍ۔ سُہ چھُنہ أسۍ کِتابہِ پٮ۪ٹھ، یُتھ أسۍ کِتاب تَتٮ۪ن واتو، تَتٮ۪ن وَنو أسۍ اِنشاء اللہ۔ پَنٕنِس رۄب سٕنٛز معرفت حظ، زان، زان یَتھ وَنو أسۍ کٲشِر پٲٹھۍ۔ چھا ٹھیٖک؟ اور اَمہِ پَتہٕ وٕچھو أسۍ پَتہٕ خاتمہ یُس زَن چھُ، اینڈ چھُ کِتاب گژھان، تَتھ پٮ۪ٹھ چھُ مُتفرق مسٲیِل، تَتھ منٛز چھُ طاغوٗت، اقسام طاغوٗت چھُ، چھا ٹھیٖک؟ البعث بعد الموت چھُ، حساب چھُ، ہجرت چھُ، بیٚیہِ جہاد چھُ۔ ہجرتٕکۍ اقسام تہِ چھِ، سُہ وٕچھو کِتابہِ منٛز۔ یِتھ کٔنۍ مۄکلے اَسہِ سٲرٕے کِتاب۔ چھا ٹھیٖک؟ کِتابہِ منٛز پَرُن کیٛاہ چھُ اَسہِ؟ وۄنۍ کَرو أسۍ کِتاب شروٗع، تھوڑا بہت پَرو أسۍ اِنشاء اللہ آز کِتاب مُتعلِق۔ کِتاب چھُ شیخ الاسلام رحمہ اللہ کران شروٗع کَمہِ سۭتۍ؟ بسم اللہ الرحمن الرحیم سۭتۍ۔ چھا ٹھیٖک؟ بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم۔ وٕچھِو حظ وۄنۍ، ییٚتٮ۪ن سَمجھو أسۍ وۄنۍ، یِم طالبہِ علم کتاب التوحید چھِنہ پَران مےٚ نِش، تِمَن چھُس بہٕ یُس بے چھُنہ حرفِ جر، اَتھ مُتعلِق اَصٕل بحث الگ کران، اسمَس مُتعلِق الگ بحث کران، اللہَس مُتعلِق الگ بحث کران، رحمانَس مُتعلِق الگ بحث کران، رحیٖمَس مُتعلِق الگ بحث کران، کہِ یہِ بے چھُ، یہِ کیٛاہ معنی چھُ تھاوان، یہِ کیٛاہ معنی چھُ تھاوان، اسم یُس زَن چھُ، اَمیُک مطلب کیٛاہ گوٚو، اللہ لفظ یہِ چھا اصل الاشتقاق کیٛاہ؟ یہِ چھا مصدر، یہِ چھا جامد کِنہٕ یہِ چھُ مشتق؟ اللہ لفظ، یہِ کَمہِ پٮ۪ٹھ چھُ درٛامُت؟ اَتھ منٛز یِم اہلِ علم چھِ، اللہ یا اللہ یا باقٕے تفصیٖل، رحمان تہٕ رحیٖمَس منٛز کیٛاہ چھُ فرق؟ لیکن یہِ چھُ اَسہِ تِمَن، یُس بہٕ تِمَن پَران، یِمو کِتاب التوحید پَران چھِ وٕنکیٚس، مطلب، تِم چھِ گۄڈٕ اصوٗل الثلاثہ پَران، پَتہٕ قواعد الاربعہ، تَمہِ پَتہٕ کِتاب التوحید۔ تُہۍ چھِو وۄنۍ ابتدٲیی طالب علم۔ بہٕ کَرٕ کوٗشِش تُہٕنٛدِ خٲطرٕ سہل تہِ آسان، تۄہہِ خٲطرٕ گوٚژھ نہٕ گوٚب گژھُن اِنشاء اللہ یہِ کِہیٖنۍ، بہٕ کَرٕ سہل تہِ آسان، لیکن یہِ پٔرِو تُہۍ برونٛٹھ، یُس وۄنۍ استقامت تھایہِ اِنشاء اللہ، سُہ پَرِ پَتہٕ برونٛٹھ کُن کِتاب التوحیٖدَس منٛز۔ لیکن ییٚتٮ۪ن وٕچھو أسۍ بُنیٲدی کینٛہہ چیٖز گۄڈٕ اَتھ سۭتۍ یِم زَن تعلُق تھاوان چھِ۔ گۄڈٕنیُک چیٖز کہِ شیخ الاسلام رحمہ اللہ چھُ ییٚتٮ۪ن اَنان کِتاب کَران شروٗع کَمہِ سۭتۍ؟ بسم اللہ الرحمن الرحیم سۭتۍ۔ چھا ٹھیٖک؟ بسم اللہ الرحمن الرحیم برونٛٹھ گوٚو مےٚ اَکھ چیٖز تۄہہِ مٔشتٕے وَنُن، سُہ گوٚو یُس یہِ الاصول الثلاثہ چھُنہ، یہِ اصوٗل کَتھ وَنو أسۍ؟ چھا ٹھیٖک؟ اصوٗل چھُ اصلُک جمع۔ أسۍ چھِنہ وَنان کِتاب، اَمیُک جمع کُتُب، قلم، اقلام۔ یِتھَے کٔنۍ چھُ اصل، اَمیُک جمع چھُ اصوٗل۔ اور یُس یہِ وۄنۍ اصل چھُ، اَمیُک تعریٖف کیٛاہ چھُ؟ اَمِچ ڈِفنِشن کیٛاہ چھُ لُغتاً عربی زُبانہِ منٛز؟ عربی زُبانہِ منٛز چھِ أسۍ وَنان ما یُبنى ما يبنى عليه غيره۔ بہٕ سوزٕ اِنشاء اللہ نوٹس تہِ اَمہِ گرُپَس منٛز، مامرِزیو نہٕ کِہیٖنۍ نہ۔ ما يبنى عليه غيره، جس پر بنایا جائے غیر، یعنی کہِ بُنیاد، اساس یَتھ وَنان چھِ أسۍ۔ مثلاً مکان چھُ، اَمیُک اساس کیٛاہ چھُ؟ کٕن، کُل چھُ۔ تَمیُک اساس، تَمِچ بُنیاد، تَمیُک اصل کیٛاہ چھُ؟ موٗل۔ چھا ٹھیٖک؟ یِتھَے کٔنی یَتھ چھِ أسۍ وَنان اصل۔ وۄنۍ کیٛاہ چھُ مُراد ییٚتٮ۪ن الاصول الثلاثہ نِش؟ کیٛاہ چھُ مُراد؟ اہلِ علم چھِ وَنان الأسس التي يقوم عليها الدين۔ یِم ہسا چھِ تِم اساس، تِم بُنیاد، یِمن پٮ۪ٹھ دیٖن قٲیِم چھُ۔ سُہ کیٛاہ چھُ؟ وهي الأسئلة، تِم ہسا چھِ سوال، التي يسأل، یِم زن سوال یِن کرنہٕ بندس قبرِ اندر۔ یعنی کہِ یِم چھِ تِم بُنیاد، تِم اساس، یِمن پٮ۪ٹھ دیٖن قٲیِم چھِ اور یِم زن أکِس بندس یِن سوال کرنہٕ قبرِ اندر۔ یِم چھِ تِم اصول الثلاثہ، سُہ مُراد ییٚتٮ۪ن۔ گوٚو ییٚتٮ۪ن اوس الاصول الثلاثہ، اصول چھُ اصلُک جمع۔ اصل کتھ چھِ أسۍ وَنان؟ ما يبنى عليه غيره، جس پر بنایا جائے غیر، یعنی کہِ بُنیاد، اساس یَتھ وَنان۔ اَمہِ مُراد کیٛاہ چھِ اَتٮ۪ن؟ اَسہِ ووٚن یِم ہسا تِم اساس، تِم بُنیاد، یِمن پٮ۪ٹھ دیٖن قٲیِم چھِ اور یِم زن سوال یِن کرنہٕ بندس کتہِ؟ قبرِ اندر۔ چھا ٹھیٖک؟ یہِ چھُ اصوٗلُک، یہِ حظ یہِ اَمیُک معنی۔ یہِ چھُ اَمیُک معنی۔ اَمہِ پتہٕ وٕچھِو حظ وۄنۍ تُہۍ یہِ چیٖز کہِ شیخ الاسلام رحمہ اللہ چھِ کِتاب کران شروٗع کَمہِ سۭتۍ؟ بسم اللہ الرحمن الرحیم سۭتۍ۔ چھا ٹھیٖک؟ بسم اللہ الرحمن الرحیم سۭتۍ چھُ شیخ الاسلام کِتاب شروٗع کران۔ اَتھ چھِ أسۍ وَنان البسملہ۔ بسملہ۔ بسملہ مطلب، بسملہ چھِ أسۍ وَنان، اَتھ چھِ وَنان نحت عربی زُبانہِ منٛز، چھا ٹھیٖک؟ ایبریویٹِو فارم چھِنہ وَنان، ایبریویشن فارم، شارٹ فارم یَتھ وَنان چھِ أسۍ، چھِنہ اِنگلِش پٲٹھۍ تہِ کَران۔ بسم اللہ الرحمن الرحیم بدلہٕ اگر تُہۍ ؤنِو نا بسملہ، ژھوٚرُے بسملہ، اَمیُک مطلب توٚر فِکرِ۔ بسملہ مطلب چھُ آسان بسم اللہ الرحمن الرحیم۔ گوٚو شیخ الاسلامن کٔر رحمہ اللہ یہِ کِتاب شروٗع کَمہِ سۭتۍ؟ بسملہ سۭتۍ۔ چھا ٹھیٖک؟ بسملہ سۭتۍ کٔرٕکھ کِتاب شروٗع۔ سَمجھو وۄنۍ یِم چیٖز۔ یُس یہِ شیخ الاسلام رحمہ اللہن بسملہ سۭتۍ کِتاب شروٗع کٔر، چھا ٹھیٖک؟ یہِ چھُ بسملہ، یُبسملُ، یہِ چھُ رُباعی مزید منٛز، ہاں۔ یِتھَے کٔنۍ ترجمہ، یُترجمُ، یِتھَے کٔنی۔ ییٚتٮ۪ن چھُ وۄنۍ یہِ چیٖز تھاوُن یاد، سُہ گوٚو کہِ بسملہ سۭتۍ اگر شیخ الاسلامن کِتاب شروٗع کٔر، سُہ گوٚو کہِ مواضع، جایہِ ذکر البسملہ۔ یعنی کہِ تِم جایہِ ییٚتٮ۪ن اِنسانَس بسملہ چھُ پٮ۪وان پَرُن۔ بسملہ مطلب مُراد کیٛاہ چھُ آسان؟ بسم اللہ الرحمن الرحیم مُکمل، بسم اللہ رحمان تہٕ رحیم سۭتۍ پَرُن۔ یِم چھِ، تُہۍ ہیٚکِو پَتہٕ عون المعبوٗدَس تہِ نظر دِتھ، چھا ٹھیٖک؟ تَتھ منٛز چھُ تھوڑا بہت، ترٛےٚ جایہِ چھِ بُنیٲدی۔ کٔژ جایہِ چھِ؟ ترٛےٚ۔ ییٚتٮ۪ن مُکمل بسم اللہ الرحمن الرحیم پَرنہٕ یِوان چھُ۔ گۄڈٕنیتھ گوٚو عند قراءة القرآن، یُتھُے اکھ اِنسان کیٛاہ چھُ کران؟ قرآنٕچ تلاوت چھُ کران، تَتٮ۪ن چھُ مُکمل آسان پَرُن بسم اللہ الرحمن الرحیم۔ ٹھیٖک چھُنا؟ یِتھَے کٔنی نمازِ منٛز، فی الصلاة، نمازِ منٛز۔ یِتھَے کٔنۍ چھُ اہلِ علمو کوٚرمُت ذِکِر عند کتابة الرسائل۔ یُتھُے اکھ اِنسان کیٛاہ آسہِ لیکھان؟ رسائل مطلب گٔے چِٹھۍ کانٛہہ لیکھٕنۍ، چھا ٹھیٖک؟ اور پتہٕ چھُ اہلِ علمو لیوٚکھمُت، والکتب تجری مجرى الرسائل، اور کِتابن تہِ سُے حُکُم یُس زن کمن حُکُم چھُ؟ رسائلن۔ اور یِمن چھُ باضٲبطہٕ دٔلیٖل، چھا ٹھیٖک؟ یہِ تھٲیِو یاد۔ ییٚتٮ۪ن کوٚر نا اَسہِ کہِ شیخ الاسلام رحمہ اللہن چھِ لیٖچھمٕژ کِتاب، بسم اللہ سۭتۍ چھَن کِتاب شروٗع کٔرمٕژ، چھا ٹھیٖک؟ اور بسم اللہ چھِ شارٹ فارم کیٛاہ؟ بسملہ۔ بسملہ ییٚتٮ۪ن مُکمل بسم اللہ الرحمن الرحیم چھُ یِوان پرنہٕ، تِم چھِ بُنیٲدی ترٛےٚ جایہِ۔ اہلِ علمو آسن اَمہِ ورٲے تہِ کٔرمٕژ ذِکِر، تُہۍ وٕچھزیو تُہۍ پانہٕ تہِ اِنشاءاللہ۔ تِم ترٛےٚ جایہِ کم چھِ؟ عند قراءة القرآن، یُتھُے اکھ اِنسان قرآنٕچ تلاوت چھُ کران، تَمہِ وِزِ چھُ مُکمل بسم اللہ الرحمن الرحیم آسان پرُن۔ فی الصلاة، نماز منٛز تہِ چھُ مُکمل بسم اللہ الرحمن الرحیم آسان پرُن۔ یِتھَے کٔنی عند کتابة الرسائل، بیٚیہِ یُتھُے اکھ اِنسان رِسالہٕ چھُ کانٛہہ لیکھان، تَمہِ وِزِ تہِ چھُ آسان مُکمل بسم اللہ الرحمن الرحیم پرُن۔ یا اہلِ علمو چھُ لیوٚکھمُت، والکتب تجری مجرى الرسائل، اور کِتابن تہِ چھُ سُے حُکُم یُس زن رسائلن چھُ حُکُم۔ چھا ٹھیٖک؟ گوٚو، یہِ نظرِ تل تھٲیِتھ کوٚر شیخ الاسلامن یہِ کِتاب شروٗع کَمہِ سۭتۍ؟ بسم اللہ الرحمن الرحیم، یَتھ أسۍ بسملہ چھِ وَنان۔ ییٚتٮ۪ن تھٲیِو بیٛاکھ اکھ چیٖز تُہۍ یاد، یُس تۄہہِ ضوٚرَتھ لَگیو اِنشاءاللہ۔ اکھ گوٚو بسملہ۔ بسملہ آووٕ تۄہہِ سمجھ، بسملہ مُراد چھُ آسان مُکمل۔ بیٛاکھ گوٚو تسمیہ۔ بیٛاکھ کیٛاہ چھُ؟ تسمیہ، یہِ تھٲیِو یاد۔ بیٛاکھ کیٛاہ چھُ؟ بیٛاکھ گوٚو تسمیہ۔ تسمیہ۔ بسم اللہ تہٕ تسمیَس منٛز کیٛاہ فرق چھُ؟ یہِ چھُ حظ یہِ بسملہ تہٕ تسمیَس منٛز، بسملہ مُراد گوٚو مُکمل بسم اللہ الرحمن الرحیم پَرُن۔ تسمیہ چھُنہ تسمیہ؟ تسمیہ مطلب گوٚو ژھوٚرُے، یا ژھوٚرُے بسم اللہ پَرُن، یا بسم اللہ سۭتۍ آسَن بیٚیہِ کینٛہہ دُعا یِم زَن احادیثن نِش ثابت آسَن، لیکن رحمان رحیٖم آسہِ نہٕ تَتھ منٛز کینٛہہ۔ ٹھیٖک چھا؟ یہِ تٔرِو فِکرِ یہِ۔ بسملہ مطلب گوٚو بسم اللہ الرحمن الرحیم مُکمل۔ تسمیہ گوٚو ژھوٚرُے بسم اللہ پَرُن یا بسم اللہ سۭتۍ آسَن بیٚیہِ کینٛہہ دُعا۔ یِم چھِ 14 یا 15 یا 16 جایہِ چھِ، یِم چھَنہٕ زیادٕ یِم کینٛہہ۔ مثلاً، فار ایٚگزامپٕل، أسۍ کَتٮ۪ن چھِ یہِ پَران بسم اللہ ژھوٚرُے یا بسم اللہ سۭتۍ، مثلاً، وضوٗ کرنہٕ وِزِ، وضوٗ یُتھُے اَکھ اِنسان کران چھُ، یِتھَے کٔنۍ یہِ کھٮ۪نہٕ وِزِ یا چَنہٕ وِزِ، یا یُتھُے سوارِ چھُ کھسان اَکھ اِنسان، رکوٗب الدابہ، یُتھُے سوارِ چھُ کھسان، یا یُتھُے کٔنۍ گَرِ نیران یُتھُے چھُ، یا گَرَس منٛز اَژان چھُ، یا یُتھُے اَکھ مرد پنٛنہِ خانٛدارنہِ سٕنٛز بشری تقاضہٕ پوٗرٕ چھُ کران، چھا ٹھیٖک؟ یا یُتھُے میتَس أسۍ قبرِ منٛز چھِ تھاوان، تَمہِ وِزِ چھِنہ بسم اللہ پَران، بیٚیہِ چھِ دُعا تہِ تَتھ ثابت باقٕے تہِ۔ یا یِتھَے کٔنۍ یہِ مسجد منٛز دٲخِل گژھنہٕ وِزِ، یا یِتھَے کٔنۍ یہِ شامَس یُتھُے دروازٕ چھِ أسۍ بنٛد کران، تَمہِ وِزِ کیٛاہ چھِ پَران؟ بسم اللہ۔ یا یُتھُے ذبح یُتھُے کران چھِ أسۍ کۄکُر یا کَٹھ ٲسِن، بسم اللہ۔ گوٚو ییٚتٮ۪ن چھِ فرق، بسملہ تہٕ تسمیَس منٛز چھِ فرق۔ بسملہ مطلب گوٚو مُکمل بسم اللہ الرحمن الرحیم پَرُن، اور یِم ؤنۍ اَسہِ ترٛےٚ جایہِ۔ اَکھ ووٚن اَسہِ عند قراءة القرآن، قرآنٕچ تلاوت کر، فی الصلاة، نمازِ منٛز، بیٚیہِ یُتھُے کانٛہہ اِنسان رسالہٕ کانٛہہ آسہِ لیکھان، کانٛہہ چِٹھۍ یا کانٛہہ لۄکُٹ کانٛہہ کِتاب یا بَجہِ کِتاب، اَتٮ۪ن چھِ بسم اللہ آسان پَرُن۔ اَتھ چھِ دٔلیٖل تہِ۔ بیٛاکھ ووٚن اَسہِ تسمیہ۔ تسمیہ تہٕ بسملہس منٛز کیٛاہ فرق چھُ؟ فرق چھِ یہِ کہِ بسملہ چھُ آسان مُراد مُکمل بسم اللہ الرحمن الرحیم پَرُن۔ تسمیہ نِش چھُ آسان مُراد ژھوٚرُے بسم اللہ پَرُن۔ چھا ٹھیٖک؟ ژھوٚرُے بسم اللہ پَرُن یا بسم اللہ سۭتۍ آسان دُعا تہِ بیٚیہِ کینٛہہ، یِم زَن احادیثن نِش ثابت آسان۔ ٹھیٖک چھا ٹھیٖک؟ یہِ گوٚو بسملہ تہٕ تسمیَس منٛز چھُ فرق یہِ چیٖز۔ چھا ٹھیٖک؟ وۄنۍ وٕچھو أسۍ وۄنۍ کہِ ٹایم چھا اَسہِ؟ آ، وٕنہِ چھُ تھوڑا بہت ٹایم۔ وۄنۍ وٕچھو أسۍ بیٛاکھ اَکھ چیٖز، سُہ گوٚو شیخ الاسلام رحمہ اللہن کیٛازِ کٔر شروٗع بسم اللہ الرحمن الرحیم سۭتۍ کِتاب؟ الابتداء بالبسملہ، الابتداء بالبسملہ۔ شیخ الاسلام رحمہ اللہن کیٛازِ کٔر شروٗع کِتاب بسم اللہ سۭتی؟ چھُنہ ٹھیٖک؟ بسم اللہ سۭتی کیٛازِ کٔر کِتاب شروٗع؟ اَتھ چھِ پانٛژھ ریٖزن۔ کٔژ ریٖزن چھِ؟ پانٛژھ ریٖزن چھِ۔ گۄڈٕنیُک ریٖزن چھُ، شیخ الاسلامن کیٛازِ کٔر یہِ کِتاب کَمہِ سۭتۍ شروٗع؟ بسم اللہ الرحمن۔ گۄڈٕنیُک ریٖزن چھُ اقتداءً، چھا ٹھیٖک؟ اقتداءً بکتاب اللہ، اللہ تعالیٰ سٕنٛز کِتاب ہٕنٛز اقتدا کرنہٕ خٲطرٕ، تِکیٛازِ اللہ تعالیٰ سٕنٛز کِتاب یۄس زَن چھِ، چھا ٹھیٖک؟ اللہ تعالیٰ سٕنٛز افضل تریٖن کِتاب چھِ، یۄس زَن اعظم تریٖن کِتاب چھِ، سۄ چھِ اللہ تعالیٰ سُنٛد کِتاب قرآن۔ اور سۄ چھِ کَمہِ سۭتۍ گٔمٕژ شروٗع؟ بسم اللہ سۭتۍ۔ اور سۄ تَتھ کِتابہِ ہٕنٛز اقتدا کرنہٕ خٲطرٕ ہسا، تِکیٛازِ سۄ چھِ بسم اللہ سۭتۍ شروٗع گٔمٕژ، یۄس یہِ کِتاب لیکھٕ، رسالہٕ لیکھٕ، یہِ تہِ کَمہِ سۭتۍ کَرٕ بہٕ شروٗع؟ بسم اللہ الرحمن الرحیم سۭتۍ۔ اَکھ ریٖزن چھُ یہِ کہِ أمۍ ہسا کٔر اقتدا کَمِچ؟ اللہ تعالیٰ سٕنٛز کِتابہِ۔ دوٚیِم ریٖزن کیٛاہ چھُ؟ دوٚیِم ریٖزن چھُ تأسیًا، اقتدا کرٕنۍ کَمِچ مگر؟ بسنة النبی۔ لیکن سایڈس تھٲیِو برٛیکٹس منٛز یہِ یاد، فعلی۔ تأسیًا بسنة النبی صلی اللہ علیہ وسلم، فعلی سنت رسول سٕنٛز اقتدا کرنہٕ خٲطرٕ، تِکیٛازِ اَتھ منٛز چھُ اَکھ قولی حدیث تہِ آمُت، یَتھ منٛز زَن جمہوٗر اہلِ علم چھِ وَنان کہِ سُہ حدیث چھُ ضعیف، لیکن امام نووی تہٕ امام ابن صلاح رحمہ اللہ، تِم چھِ غالباً تَتھ حسن وَنان، کہِ ہر کانٛہہ کٲم یُس نہٕ بسم اللہ سۭتۍ شروٗع گٔے کِہیٖنۍ، فہو ابتر، سۄ چھِ ژھیٚنمٕژ۔ لیکن تَتھ مُتعلق چھِ اہلِ علم کیٛاہ وَنان؟ تَتھ مُتعلق چھِ اکثر جمہوٗر اہلِ علم وَنان سُہ حدیث چھُ ضعیف۔ لیکن بیٛاکھ حدیث چھُ، سُہ چھُ ثابت رسول اللہ صلی اللہ علیہ وسلم کہِ رسولن کوٚر حُکم اَکہِ ساتہٕ کہِ لیکھِو سا بسم اللہ الرحمن الرحیم، لیکن سُہ فعلی سُنت۔ تَوَے تہِ ووٚن مےٚ ییٚتٮ۪ن تھٲیِو سا لیکھِتھ تأسیًا بسنة النبی فعلی، لیکن فعلی سُنت یہِ چھُ ثابت، لیکن قولی حدیث یُس زَن آمُت چھُ نا، تَتھ مُتعلق چھِ اہلِ علم وَنان سُہ چھُ ضعیف حدیث۔ جمہوٗر محدثین چھِ وَنان ضعیف، لیکن امام نووی رحمہ اللہ تہٕ بیٚیہِ ابن صلاح رحمہ اللہ غالباً چھِ وَنان سُہ حسن حدیث۔ بہرحال، تَمہِ منٛز نیرنہٕ خٲطرٕ تھوٚو تۄہہِ فعلی یاد، تِکیٛازِ چھا ٹھیٖک؟ فعلی سُنت نِش چھِ ثابت۔ گوٚو دوٚیِم ریٖزن، رسول صلی اللہ علیہ وسلم یُتھُے چِٹھۍ ٲسۍ لیکھان بادشاہس، تِم کیٛاہ بسم اللہ الرحمن الرحیم سۭتۍ شروٗع کران۔ ترٛیٚیِم ریٖزن، پانٛژھ ریٖزن چھِ، ترٛیٚیِم ریٖزن چھِ اقتداءً، اقتدا کَمِچ؟ بسلف الامہ، بسلف الامہ۔ یِم زَن ییٚمہِ اُمتٕکۍ اسلاف چھِنہ روٗدمٕتۍ، تِہِنٛز اقتدا کَران۔ مثلاً أسۍ چھِ وٕچھان امام بخاری رحمہ اللہ، امام بخاری یُتھُے صحیح البخاری لیٚچھ، تِمو کَمہِ سۭتۍ کٔر شروٗع؟ بسم اللہ الرحمن الرحیم سۭتۍ۔ یا امام احمد بن حنبل رحمۃ اللہ علیہ، یُتھُے تِمو مسند احمد لیٚچھ، تِمو کَمہِ سۭتۍ کٔر شروٗع؟ بسم اللہ الرحمن الرحیم سۭتۍ۔ گوٚو یِم واریاہ چھِ، یِمے یوت نہٕ کینٛہہ، واریاہ، اَمہِ وَرٲے تہِ چھِ واریاہ۔ یِمو اہلِ علمو پننہِ کِتاب شروٗع کٔر، تِمو کَمہِ سۭتۍ کٔر شروٗع؟ بسم اللہ الرحمن الرحیم سۭتۍ۔ چھا ٹھیٖک؟ گوٚو شیخ الاسلامن اگر یہِ طریٖقہٕ اپنوو، تِکیازِ یہِ چھُ سانٮ۪ن یِم زَن ییٚمہِ اُمتٕکۍ سلف چھِ ٲسمٕتۍ، تِہُنٛد تہِ چھُ روٗدمُت یہِ طریٖقہٕ۔ چھا ٹھیٖک؟ ژوٗرِم ریٖزن کیازِ کٔرٕکھ بسم اللہ سۭتۍ شروٗع؟ سُہ گوٚو للاستعانہ، مدد طلب کرنہٕ خٲطرٕ۔ اللہ تعالیٰ ہَس نِش کیٛاہ کرنہٕ خٲطرٕ؟ مدد طلب کرنہٕ خٲطرٕ۔ اور پوٗنٛژِم ریٖزن یُس زَن چھُ، شیخ الاسلامن کیازِ کٔر بسم اللہ الرحمن الرحیم سۭتۍ شروٗع؟ سُہ گوٚو للتبرک، برکت حٲصِل کرنہٕ خٲطرٕ۔ کَمہِ خٲطرٕ؟ برکت حٲصِل کرنہٕ خٲطرٕ۔ شیخ فوزان چھُ وَنان، دَپان چھُ، یۄس نہٕ کِتاب بسم اللہ سۭتۍ شروٗع آسہِ نہ گٔمٕژ کِہیٖنۍ، سۄ چھِ برکت نِش خٲلی آسان۔ چھا ٹھیٖک؟ بلکہِ عبدالکریم خُزیر چھُ رحمہ اللہ کران بیان، سُہ چھُ زِندَے، حفظہ اللہ تہِ رحمہ اللہ تہِ ہٮ۪کوس ؤنِتھ۔ سُہ چھُ وَنان، بعضو ہسا کوٚر یوٗتاہ غلو اَتھ اندر، تِمو ووٚن، یہِ سُنت چھُنہٕ ثابتٕے، یعنی کہِ بسم اللہ سۭتۍ چھُنہٕ ثابت بالکل تہِ کِہیٖنۍ۔ چھا ٹھیٖک؟ یہِ چھُنہٕ جٲیِز کِہیٖنۍ بسم اللہ سۭتۍ کِتاب شروٗع کَرٕنۍ۔ بلکہِ دَپان چھِ، تِمو کوٚر یوٗتاہ غلو، تِمو ووٚن، كانت كتب التقليدية تبدأ بالبسملة، کہِ یِم زَن مُقلد حضرات چھِ آسان، تِہِنٛز کِتاب چھِ شروٗع گژھان کَمہِ سۭتۍ؟ بسملہ سۭتۍ۔ دَپان، یِمو کوٚر واریاہ زیادٕ، یِمو وٕچھ نہٕ باقٕے تہِ دٔلیٖل چھِ اَتھ۔ چھا ٹھیٖک؟ یہِ چھِ وَنان عبدالکریم خُزیر۔ گوٚو، شیخ الاسلامن کیٛازِ کٔر بسم اللہ سۭتۍ کِتاب شروٗع؟ اَسہِ ووٚن کہِ اَتھ چھِ پانٛژھ ریٖزن۔ گۄڈٕنٮ۪تھ کٔر اَسہِ فرق یہِ بیان کہِ بسملہ تہٕ تسمیَس منٛز کیٛاہ فرق چھُ۔ بسم اللہ الرحمن الرحیم شارٹ فارم کیٛاہ چھُ؟ بسملہ۔ اور تسمیَس منٛز بسملہ ترٛٮ۪ن جایَن، تسمیہ چھُ واریاہ جایہِ، تِم کٔرۍ اَسہِ ذِکِر۔ یِتھَے کٔنۍ ووٚن اَسہِ پَتہٕ بیٛاکھ اَکھ چیٖز کہِ شیخ الاسلامن الابتداء بالبسملہ، شیخ الاسلامن کیٛازِ کٔر بسم اللہ سۭتۍ؟ اَسہِ ووٚن پانٛژھ ریٖزن چھِ۔ گۄڈٕنیُک ریٖزن ووٚن اَسہِ کہِ اللہ تعالیٰ سٕنٛز کِتاب اقتدا، تِکیٛازِ قرآن چھُ شروٗع گوٚمُت کَمہِ سۭتۍ؟ بسم اللہ سۭتۍ۔ دوٚیِم ووٚن اَسہِ تأسيا بسنة النبي الفعلي، رسول اللہ سُنٛد فعلی سُنت چھُ یہِ، تِکیٛازِ اَتھ منٛز چھُ قولی حدیث اَکھ آمُت، لیکن تَتھ مُتعلق چھِ اہلِ علم وَنان کہِ سُہ چھُ ضعیف، جمہوٗر اہلِ علم چھُ سُہ ضعیف حدیث، لیکن امام نووی یا باقٕے تِم چھِ وَنان کہِ سُہ چھُ حسن، لیکن بہرحال فعلی سُنت چھُ صحیح حدیث، چھا ٹھیٖک، یُس فعلی سُنت چھُ۔ ترٛیٚیِم ووٚن اَسہِ اقتداء بسلف الأمة، کہِ اُمتٕکۍ یِم زَن سلف سٲنۍ اسلاف چھِ روٗدمٕتۍ، تِہُنٛد طریٖقہٕ تہِ چھُ یِہوٚے روٗدمُت کہِ امام بخاری وٕچھتو، امام احمد بن حنبل وٕچھتو، امام بخاری صحیح البخاری لیٚچھ بسم اللہ سۭتۍ کٔرٕکھ شروٗع۔ مسند احمد یُتھُے امام احمد بن حنبل رحمۃ اللہ علیہ لیٚچھ، تِمو کَمہِ سۭتۍ کٔر شروٗع؟ بسم اللہ سۭتۍ۔ ژوٗرِم ریٖزن چھُ للاستعانہ، مدد طلب کرنہٕ خٲطرٕ۔ اللہ تعالیٰ گوٚژھ مےٚ یَتھ چیٖزَس منٛز مدد کَرُن۔ للتبرک، برکت حٲصِل، اللہ تعالیٰ گوٚژھ مےٚ یَتھ کامہِ منٛز برکت ترٛاوُن، چھا ٹھیٖک؟ یِم چھِ مُختٔلِف ریٖزن کہِ شیخ الاسلامن کیٛازِ کوٚر بسم اللہ سۭتۍ شروٗع، چھا ٹھیٖک؟ مےٚ ووٚنوُ تۄہہِ گۄڈٕنیتھٕے کہِ بسم اللہ الرحمن الرحیمس پٮ۪ٹھ اگر أسۍ بحث کرو نا، تَتھ نیرِ اَصٕل ٹھیٖک ٹھاک ٹایم، چھا ٹھیٖک؟ یعنی کہِ اچھا خاصا ٹایم بحث پٮ۪ٹھ اگر أسۍ بحث، لیکن انشاءاللہ بہٕ کرٕ تھوڑا تھوڑا، وَنہٕ بہٕ انشاءاللہ ییٚتٮ۪ن ضوٚرَتھ پیٚیہِ، لیکن یہِ پٔرِو تُہۍ کِتاب التوحیٖدس منٛز تفصیٖل سان انشاءاللہ۔ وٕچھو حظ وۄنۍ۔ یہِ مۄکلے اَسہِ پانہٕ۔ وۄنۍ وٕچھو أسۍ بیٛاکھ چیٖز، سُہ گوٚو معنی البسملہ۔ بسم اللہُک معنی کیٛاہ چھُ؟ چھا ٹھیٖک؟ معنی البسملہ۔ بسم اللہُک معنی کیٛاہ چھُ؟ چھا ٹھیٖک؟ بسم اللہُک معنی کیٛاہ چھُ؟ سہیل، یُتُے پرواہ گوٚو ما گوٚو؟ نہ، ٹھیٖک حظ چھُ پَکان۔ ٹھیٖک چھُ، اگر گوٚو گژھِ تہٕ مےٚ ؤنۍزیو، تیٚلہِ کَرو ییٚتنٕے کلاس اینڈ، اِنشاءاللہ۔ بسم اللہ الرحمن الرحیم یُس زَن چھُنہ، ییٚتٮ۪ن سَمجھو وۄنۍ بسم اللہ الرحمن الرحیم، اَمیُک معنی کیٛاہ چھُ؟ تہٕ حظ کانٛہہ طالبہِ علم کٔرِو ترجمہ، شاباش۔ شاباش۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اللہ کے نام سے۔ ہاں، بیٚیہِ کَرِ کانٛہہ طالبہِ علم شروٗع؟ ہاں، ٹھیٖک۔ بیٚیہِ کَرِ کانٛہہ طالبہِ علم کانٛہہ شروٗع یہِ ترجمہ؟ کٔرِو حظ کھوژنہٕ روٚستُے اَتھ۔ شروع کرتا ہوں اللہ کے نام سے۔ ہاں، شروع کرتا ہوں اللہ کے نام سے، ٹھیٖک۔ بیٚیہِ ہیٚکیٛاہ کانٛہہ ترجمہٕ کٔرِتھ؟ السلام علیکم۔ وعلیکم السلام۔ ہاں۔ شیخ، ترجمہ گژھِ اَتھ اللہ کے نام میں جو رحمان الرحیم ہے۔ ہاں۔ مگر امپلاے چھِ أسۍ کران کہِ أسۍ چھِ شروٗع کران لیکھُن۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ ہاں، مےٚ ییٚتٮ۪ن چھِ سِمپل ترجمہٕ کرُن، مےٚ آیہِ تُہٕنٛز کَتھ سمجھ۔ ہاں، ترجمہٕ کیٛاہ کٔرِو؟ مطلب، أکۍ ووٚن کہِ شروع کرتا ہوں اللہ کے، دۄیو ترٛیٚیو ووٚن شاید شروع کرتا ہوں اللہ کے، بیٚیہِ ووٚن اللہ کے نام سے شروع کرتا ہوں۔ ہاں، بیٚیہِ ہیٚکیٛاہ کانٛہہ اکھ طالبہِ علم کَرِ وۄنۍ کانٛہہ بیٚیہِ اگر کٲنٛسہِ ترجمہٕ باسان چھُ۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ شیخ، اَتھ لیکھو أسۍ یہِ، شروع چھُس کران کہِ یُس رحمان الرحیم چھُ، یعنی بوٚڑ۔ ٹھیٖک چھُ، ہاں۔ مےٚ آیہِ تُہٕنٛز کَتھ سَمجھ۔ اللہ تعالیٰ کٔرِنو برکت علمَس اَندَر۔ ٹھیٖک چھُ، واریاہ اَصٕل۔ وٕچھِو وۄنۍ، سَمجھِو وۄنۍ یہِ چیٖز۔ یہِ أسۍ وَنان چھِ نا بسم اللہ الرحمن الرحیم، ییٚتٮ۪ن چھُ أسۍ کٲم اَکھ کَران، سُہ گوٚو کہِ أسۍ چھِ وَنان اَتھ کیٛاہ صحیح ترجمہٕ، تھٲیِو یاد، صحیح ترجمہٕ چھُ اَتھ اللہ کے نام سے شروع کرتا ہوں۔ شروع کرتا ہوں اللہ کے نام سے، یہِ چھُنہٕ زیادٕ صحیح ترجمہٕ کینٛہہ، بلکہِ زیادٕ بہتر تہٕ صحیح ترجمہٕ چھُ یہِ کہِ اللہ کے نام سے شروع کرتا ہوں۔ یہِ تھٲیزیو یاد یہِ چیٖز۔ وۄنۍ سَمجھِو یہِ چیٖز۔ أسۍ چھِ وَنان بسم اللہ، اللہ کے نام سے، رحمان تہٕ رحیم۔ شروع کَتہِ تام وۄنۍ؟ سَمجھِو وۄنۍ یہِ چیٖز۔ بیٚیہِ گوٚو سے اسم، اللہ کے نام سے، رحمان تہٕ رحیم۔ شروع کَتٮ۪ن کوٚر اَسہِ وۄنۍ یہِ چیٖز؟ تھٲیِو وۄنۍ یہِ چیٖز یاد، یہِ تھٲیزیو ذہنَس منٛز۔ عربی زُبانہِ منٛز چھُ اَکھ اسلوٗب یہِ کہِ عربی زُبانہِ منٛز چھُ بعض اوقات کینٛہہ چیٖز یِوان حذف کرنہٕ۔ کلامس منٛز چھُ حذف یِوان کرنہٕ، تَتھ چھِ مُختٔلِف وجوٗہات آسان۔ یعنی کہِ عربی زُبانہِ منٛز یُتھُے أسۍ کانٛہہ چیٖز حذف چھِنہ کران، حذفس کیٛاہ وَنو أسۍ اِنگلِش پٲٹھۍ؟ کٲنٛسہِ چھا کٲنٛسہِ بٲیِس پَتہ؟ حذفس کیٛاہ وَنو أسۍ اِنگلِش پٲٹھۍ؟ اومِٹ۔ ہاں، اچھا، ٹھیٖک۔ اومِٹ، ٹھیٖک چھُ۔ ٹھیٖک، ہاں۔ یعنی کہِ عربی زُبانہِ منٛز چھِ بعض اوقات أسۍ کانٛہہ چیٖز حذف کران، تَتھ چھِ مُختٔلِف وجوٗہات آسان۔ اَکھ وجوٗہات چھِ تَتھ منٛز آسان کثرت الاستعمال، کہِ سُہ چیٖز چھُ آسان واریاہ زیادٕ کیٛاہ گوٚمُت استعمال، تَمہِ موٗجوٗب۔ کثرت الاستعمال۔ چھا ٹھیٖک؟ بیٛاکھ ریٖزن چھِ تَتھ منٛز آسان کہِ للعلم بہ، سُہ چھُ پَتہ آسان۔ یعنی کہِ واریاہ زیادٕ چھُ کانٛہہ استعمال یِوان کرنہٕ، پَتہٕ چھِ وَنان، "یہِ کٔرِو حذفٕے وۄنۍ، یہِ چھِ یِوان پَیی۔" بیٛاکھ گوٚو سُہ چیٖز چھِ پَتہ آسان۔ ترٛیٚیِم ریٖزن چھُ درویش کران اعراب القرآنَس منٛز بیان۔ بیٛاکھ چھُ للجہل بہ، تَمہِ چیٖزُک چھُنہٕ پَتہ آسان کِہیٖنۍ۔ چھا ٹھیٖک؟ یِم چھِ ترٛےٚ ریٖزن۔ یعنی کہِ اَسہِ ووٚن کہِ عربی زُبانہِ منٛز چھُ اَکھ اسلوٗب یہِ کہِ بعض اوقات چھِ أسۍ کانٛہہ چیٖز حذف یِوان کرنہٕ، تَتھ چھُ کانٛہہ نَتہٕ کانٛہہ ریٖزن آسان۔ چھا ٹھیٖک؟ یعنی کہِ کانٛہہ چیٖز ییٚلہِ حذف أسۍ کرو، تَتھ منٛز اَسہِ ترٛےٚ ریٖزن چھِ یاد۔ اَکھ ریٖزن چھُ کہِ کثرت الاستعمال، کہِ کانٛہہ چیٖز چھُ واریاہ زیادٕ استعمال یِوان کرنہٕ، تَمہِ موٗجوٗب چھُ یِوان کیٛاہ حذفٕے کرنہٕ پَتہٕ۔ یا کُنہِ چیٖزَس مُتعلِق چھُ علم آسان، معلوٗم چھُ آسان، سُہ چھُ یِوان حذفٕے کرنہٕ۔ یا کُنہِ وِزِ چھُ یِوان کانٛہہ چیٖز حذف کرنہٕ، تِکیٛازِ تَتھ چھُنہٕ پَتہ آسان کِہیٖنۍ۔ ٹھیٖک چھُنہ؟ وٕچھِو وۄنۍ ییٚتٮ۪ن کیٛاہ چھُ مےٚ ییٚتٮ۪ن اَصٕل تۄہہِ وَنُن۔ یُس أسۍ وَنان چھِنہ، اللہ کے نام سے شروع کرتا ہوں۔ چھا ٹھیٖک؟ اللہ کے نام سے شروع کرتا ہوں، جو رحمان و رحیم ہے۔ ییٚتٮ۪ن ووٚن مےٚ کہِ بسم اللہ گوٚو اللہ کے نام سے، رحمان تہٕ رحیم۔ یہِ کَتٮ۪ن کوٚر اَسہِ شروع، کَتھ کوٚر اَسہِ ترجُمہٕ؟ شروع کَتھ کوٚر اَسہِ ترجُمہٕ؟ اَتھ منٛز چھُ تھاوُن یاد کہِ اَتھ منٛز چھُ اہلِ علم وَنان کہِ اَتٮ۪ن ہسا چھُ، اَتھ منٛز چھُ محذوٗف آسان۔ وۄنۍ چھُ مسلہٕ کہِ محذوٗف کیٛاہ چھُ آسان، محذوٗفُک ریٖزن کیٛاہ چھُ، تِم وٕچھ اَسہِ۔ چھا ٹھیٖک؟ محذوٗف کیٛاہ چھُ آمُت؟ اَتھ منٛز چھُ گۄڈٕنیُک چیٖز کہِ اَتٮ۪ن چھُ، اَتھ منٛز چھِ زٕ قول یاد تھاوٕنۍ۔ زٕ قول چھِ یاد تھاوٕنۍ اَتھ منٛز۔ اَکھ قول چھُ یہِ کہِ اَتٮ۪ن چھُ فعل محذوٗف، فعل چھُ محذوٗف۔ چھا ٹھیٖک؟ یِم تہِ چھِ وَنان فعل چھُ محذوٗف۔ لیکن یاد تھٲیِو کہِ یِم چھِ وَنان مؤخر۔ مؤخر مطلب کیٛاہ گوٚو؟ مؤخر گوٚو بسم اللہ پَتہٕ، کہِ ییٚتٮ۪ن چھُ فعل محذوٗف، ییٚتٮ۪ن چھُنہٕ فعل محذوٗف کینٛہہ۔ چھا ٹھیٖک؟ ییٚتٮ۪ن چھُنہٕ فعل محذوٗف کینٛہہ۔ یِم وۄنۍ کران چھِنہ ترجمہٕ کہِ شروع کرتا ہوں اللہ کے نام سے، تِم چھِ تیٚلہِ ییٚتٮ۪ن وَنان فعل چھُ محذوٗف، ہا؟ بظٲہِر وَنو أسۍ تی کہِ تِم چھِ وَنان ییٚتٮ۪ن چھِ۔ یِم وَنان چھِنہ اللہ کے نام سے شروع کرتا ہوں، تِم چھِ وَنان اللہ کے نام سے، ییٚتٮ۪ن چھِ تِم وَنان فعل چھُ محذوٗف۔ گوٚو اَتھ منٛز چھُ اَکھ قول، تھٲیِو تُہۍ، تھٲیِو اَکُے قول تُہۍ یاد۔ اَتھ منٛز چھُ یہِ چیٖز تھاوُن یاد کہِ اَتٮ۪ن چھُ محذوٗف۔ سُہ محذوٗف کیٛاہ چھُ؟ سُہ فعل محذوٗف آسان۔ اگر سمجھ یی نا، انشاءاللہ، یہِ گوٚو واریاہ کینٛہہ۔ تُہۍ سمجھِو، کوٗشِش پٮ۪ٹھ استقامت تھٲیِو، انشاءاللہ۔ اللہ تعالیٰ، اَتھ منٛز چھُ برونٛٹھ کُن واریاہ مَزٕدار چیٖز، انشاءاللہ۔ چھا ٹھیٖک؟ مےٚ چھُ باسان، مےٚ چھِ پَتہ یہِ چیٖز کہِ تۄہہِ منٛز یِمو عربی آسہِ نہٕ پوٚرمُت کِہیٖنۍ، تِہِنٛدِ خٲطرٕ آسہِ تھوڑا بہت یہِ گوٚب گژھان، لیکن صبر کٔرِو، انشاءاللہ، اللہ تعالیٰ ہَن آسہِ خیر تھوٚومُت، انشاءاللہ۔ بسم اللہ الرحمن الرحیم۔ اَسہِ ووٚن ییٚتٮ۪ن چھُ محذوٗف، اور سُہ کیٛاہ چھُ؟ سُہ چھُ فعل محذوٗف۔ تھٲیِو تُہۍ یاد، فعل چھُ محذوٗف۔ اور یاد تھٲیِو، سُہ فعل یُس زَن محذوٗف چھُ، سُہ چھُ خاص۔ وٕنی سمجھاو بہٕ یہِ کیٛاہ چھُ خاص۔ اور بیٚیہِ چھُ مؤخر۔ فعل چھُ محذوٗف ییٚتٮ۪ن، اور سُہ فعل چھُ خاص اور بیٚیہِ چھُ مؤخر۔ مؤخر مطلب سُہ چھُنہٕ ییٚتٮ۪ن کینٛہہ، سُہ چھُ ییٚتٮ۪ن۔ مؤخر مطلب گوٚو سُے۔ چھا ٹھیٖک؟ بلکہِ بعض شاید زمخشری چھُ وَنان اَتٮ۪ن چھُ عام فعل محذوٗف، سُہ سمجھاو بہٕ وٕنی۔ وٕچھِو وۄنۍ خاص فعل مُراد کیٛاہ چھُ محذوٗف ییٚتٮ۪ن۔ مثلاً بہٕ چھُس لیکھان، بہٕ کَرٕ بسم اللہ، بسم اللہ الرحمن الرحیم، یعنی کہِ بہٕ چھُس اَتٮ۪ن وَنان بسم اللہ اکتب، بہٕ چھُس، یعنی کہِ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ چھُس لیکھُن بہٕ شروٗع کران۔ چھا ٹھیٖک؟ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ چھُس بہٕ لیکھان۔ بہٕ چھُس فار ایٚگزامپٕل ترٛیش چٮ۪وان، مےٚ کوٚر بسم اللہ، یعنی کہِ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ چھُس بہٕ ترٛیش چٮ۪وان۔ بہٕ چھُس پَران، مےٚ کوٚر بسم اللہ، یعنی کہِ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ چھُس بہٕ پَرُن شروٗع کران یا پَران۔ چھا ٹھیٖک؟ گوٚو، اَتٮ۪ن چھُ فعل محذوٗف، یُس زَن خاص مُراد چھُ، خاص مُراد چھُ اَتٮ۪ن کہِ کامہِ اعتبار، یُس تُہۍ کٲم شروٗع چھُو نا کران، اَمے اعتبار یی سُہ فعل تہِ ماننہٕ۔ اَمے اعتبار تَتٮ۪ن چھُ مُراد آسان خاص۔ عام یُس وَنان چھِنا، یِم وَنان چھِنا، زمخشری چھُ غالباً وَنان، یہِ چھُ عام فعل چھُ اَتٮ۪ن منٛز، تِم چھِ وَنان ابدأ۔ ابدأ، ابدأ مطلب گوٚو شروع کرتا ہوں۔ یہِ کینٛژھا آسہِ شروع کرتا ہوں، شروع۔ لیکن نہ، یَتھ منٛز چھُ زیادٕ صحیح ییٚکیٛاہ یہِ۔ اَتٮ۪ن چھُ فعل محذوٗف اور سُہ کیٛاہ چھُ؟ سُہ چھُ خاص۔ سُہ چھُ خاص۔ چھا ٹھیٖک؟ سُہ چھُ خاص۔ ییٚتٮ۪ن چھُ یہِ چیٖز یاد تھاوُن۔ ٹھیٖک چھُنا؟ بسم اللہ الرحمن الرحیمس مُتعلق چھُ یہِ چیٖز یاد تھاوُن گۄڈٕنیتھٕے کہِ اَتٮ۪ن چھُ ترجمہٕ، معنی البسملہ، اَمیُک معنی کیٛاہ چھُ؟ اَسہِ ووٚن اللہ کے نام سے شروع کرتا ہوں جو رحمان و رحیم ہے۔ اَتٮ۪ن ووٚن اَسہِ کہِ اَتٮ۪ن کیٛازِ چھُ یہِ ترجمہٕ کران؟ اَسہِ ووٚن کہِ اَتٮ۪ن ہسا چھُ فعل محذوٗف آسان۔ اَسہِ ووٚن شروع کرتا ہوں اللہ کے نام سے، یہِ چھُنہٕ زیادٕ صحیح کینٛہہ۔ زیادٕ صحیح چھُ یہِ کہِ اللہ کے نام سے شروع کرتا ہوں۔ اصل چھُ یہِ اللہ کے نام سے شروع کرتا ہوں۔ اور سُہ فعل چھُ محذوٗف، سُہ چھُ کیٛاہ ییٚتٮ۪ن اللہ پتہٕ۔ چھا ٹھیٖک؟ اَسہِ ووٚن محذوٗف، یُس زَن عربی منٛز چھُ اسلوٗب کہِ ییٚلہِ کانٛہہ چیٖز حذف چھُنہ یِوان کرنہٕ، تَتھ چھِ مُختٔلِف ریٖزن آسان۔ تَتھ منٛز ووٚن اَسہِ ترٛےٚ، اَکھ ووٚن اَسہِ کثرت الاستعمال، واریاہ زیادٕ استعمال کہِ ریٖزن وجہ سۭتۍ، یا للعلم بہ، تَمیُک چھُ پتہ آسان، یا للجہل بہ۔ ٹھیٖک چھُنہ؟ اور سُہ فعل چھُ مؤخر آسان، محذوٗف آسان، سُہ چھُ خاص آسان، بیٚیہِ آسان مؤخر آسان۔ چھا ٹھیٖک؟ خاص نِش مُراد چھُ کامہِ اعتبار نِمو أسۍ فعل محذوٗف۔ یُس سُہ کٲم اَکھ اِنسان کران آسہِ، تَمے اعتبار وَنو أسۍ یہِ فعل محذوٗف۔ چھا ٹھیٖک؟ عام مطلب گوٚو ہر کُنہِ جایہِ ؤنِو ابدأ، شروع کرتا ہوں، شروع کرتا ہوں، شروع کرتا ہوں۔ یہِ چھُ ییٚتٮ۪ن بسم اللہ الرحمن الرحیمس مُتعلق معموٗلی، اَسہِ چھُ بیٚیہِ تہِ تھوڑا بہت بسم اللہس مُتعلق پَرُن۔ انشاء اللہ سُہ وٕچھو پَتہٕ وۄنۍ انشاء اللہ یِنہٕ وٲلِس درسَس اندر کہِ تفصیٖل سان انشاء اللہ۔ بیٚیہِ کَرو أسۍ پَتہٕ اعلم رحمک اللہ۔ بیٚیہِ وٕچھو اَتھ منٛز چھِ اَسہِ وۄنۍ زٕے چیٖز وٕچھِنۍ۔ اَکھ گوٚو رحمان تہٕ رحیٖمَس مُتعلق مُختصر فرق کیٛاہ چھُ، رحمان اور رحیٖمَس منٛز کیٛاہ فرق چھُ۔ چھا ٹھیٖک؟ بیٚیہِ وٕچھو أسۍ بیٛاکھ چیٖز چھِ اَسہِ، هل البسملة آية من القرآن، کیٛاہ بسم اللہ چھا قرآنٕچ آیت کِنہٕ نہ؟ چھا ٹھیٖک؟ اور أتھۍ سۭتی گژھِ پَتہٕ سٲنۍ کِتاب شروٗع انشاء اللہ۔ اَمہِ پَتہٕ کَرو أسۍ پَتہٕ پَنٕنۍ کِتاب شروٗع انشاء اللہ۔ اگر وۄنۍ کٲنٛسہِ تہِ بٲیِس کانٛہہ تہِ سوال چھُ درسَس رِلیٹڈ، درسَس سۭتۍ یُس زَن تعلُق آسہِ تھاوان، تِم ہٮ۪کَن مایِک آن کٔرِتھ، تِم ہٮ۪کَن، سُہ بوے ہیٚکہِ سوال کٔرِتھ انشاء اللہ آرام سان، یُس وۄنۍ اور تام اَسہِ پوٚر۔ ہاں، کٲنٛسہِ بٲیِس چھا سوال؟ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ شیخ، یۄس تۄہہِ گۄڈٕنِکِس درسَس منٛز تہِ بیان کٔرِو کہِ اَسہِ کوٚر مصادرن ڈِوِجن، پرٛایمری تہٕ سیکنڈری۔ تہٕ شیخ، بیسِکلی یُتھُے ڈِوِجن چھِ کران، یِمن منٛز چھِ أسۍ، مطلب، یِمن منٛز چھا کینٛہہ الگ طریٖقہٕ یِمن نِش کر نِمو أسۍ؟ مطلب، سیکنڈری تہٕ پرٛایمری، اَسہِ کیٛازِ پیٚو یہِ ڈِوِجن ضوٚرَتھ؟